الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وآله الطيبين الطاهرين، أما بعد. عن أنس بن مالك رضي الله تعالى عنه أنه سمعه يقول: كان رسول الله صلى الله عليه وسلم ليس بالطويل البائن ولا بالقصير ولا بالأبيض الأمهق ولا بالأدم ولا بالجعد القطط ولا بالسبط. بعثه الله على رأس 40 سنة، فأقام بمكة 10 سنين وبالمدينة 10 سنين، وتوفاه الله على رأس 60 سنة، وليس في رأسه ولحيته 20 شعرة بيضاء. أو كما نقله الصحابي رضي الله تعالى عنه. گُذشتہ سے پیوستہ۔ چونکہ اکھ جمعہ روٗد اَسہِ وقفہٕ، یُس اَسہِ سبق اوس چلان رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز شکل و صورت، تتھ اندر کرے أسۍ پیغمبر علیہ الصلوۃ والسلامن ہُنٛد جسمٲنی ڈھانچہٕ، زیچھر کوٗتاہ اوس۔ عرض کوٚر مےٚ، بالکل تہِ زیادٕ ٲسۍ نہٕ زیٖٹھۍ رسول رحمت علیہ الصلوۃ والسلام۔ ایز میڈیکل ییٚمہِ ساتہٕ تُہۍ ماہرِ جسمیاتن سۭتۍ ملاقات کٔرِو، تِم تہِ ؤننو تۄہہِ یہِ کتھ کہِ کٲنٛسہِ انسان سُنٛد حدٕ کھۄتہٕ زیادٕ زیوٗٹھ آسُن چھُ تٔمِس اندر عٲب۔ یہِ چھُنہٕ خوٗبی، یہِ چھُ عٲب۔ اور کٲنٛسہِ انسان سُنٛد حدٕ کھۄتہٕ زیادٕ ژھوٚٹ آسُن، یہِ تہِ چھُ یِوان عٲب ماننہٕ۔ یِم عٲب عام انسانن خٲطرٕ عٲب چھِ، پیغمبر چھِ تِمو عٲبو نِش تہِ پاک آسان۔ یِم عٲب عام انسٲنیتس اندر لبنہٕ کرنہٕ چھِ یِوان، نبی چھُ تِمو انسٲنی عٲبو نِش تہِ پاک۔ اور اللہ تعالیٰ چھُ مخلوقات کیو عٲبو نِش پاک، نبی چھُ آسان مخلوقات کیو عٲبو نِش پاک۔ اور اللہ تعالیٰ سٕنٛز ذات چھِ مخلوقات کیو عٲبو نِش۔ ییٚتہِ أسۍ نبیَس متعلق یہِ کتھ بیان کرو، تِم ٲسۍ نہٕ زیادٕ زیٖٹھۍ کینٛہہ، نہ ٲسۍ تِم پستہٕ قد۔ اللہ پاکس متعلق ہٮ۪کو نہٕ یہِ تصور تہِ کٔرِتھ، کیازِ کہِ تِم چھِ لیس کمثلہ شیء، تِم چھِنہٕ مخلوقس ہی۔ خیر، سۄ کتھ چھِنہٕ مےٚ وٕنکیٚس عرض کرٕنۍ کینٛہہ۔ دوٚیِم چیٖز، حضوٗرن ہٕنٛز شکل و صوٗرت۔ کائناتس اندر یتھ شکل و صوٗرتس پٮ۪ٹھ ہر کانٛہہ قربان گژھِ، سۄے شکل ٲس اللہ پاکن کُمن عطا کٔرمٕژ؟ محمد عربی علیہ الصلوۃ والسلام۔ عموٗماً چھِ أسۍ کُنہِ ساتہٕ یتھ چیٖزس پٮ۪ٹھ غور کران، ہاے بہٕ گژھٕ ہا کرٛیٚہنیر مُقٲبِل گژھٕ ہا بہٕ کیٛاہ آسُن؟ سفید۔ مےٚ کوٚر پٔتمہِ پھِرِ تہِ عرض، سفیدس چھُ واریاہ رنٛگ۔ تِمو سفیدو منٛز یُس تیکھ سفید چھُ آسان، سُہ چھُ چوٗنہٕ رنٛگ آسان۔ پیغمبر صٲبن متعلق چھُ احادیثن منٛز تِم ٲسۍ سفید، مگر چوٗنہٕ رنٛگ ٲسۍ نہٕ تِم۔ تتھ کٔر مےٚ پٔتمہِ پھِرِ تہِ یہِ کتھ عرض، ییٚمہِ ساتہٕ تمہِ شکلہِ ہُنٛد انسان بٕجرس منٛز یِوان چھُ، تٔمۍ سٕنٛز شکل چھِ پتہٕ کُکُن گژھان؟ سُہ چھُ تھوڑا پٔنٛزۍ شکلہِ اندر گژھان۔ یہِ تہِ چھُ انسانس اندر عٲب۔ ولا بالجعد القطط ولا بالسبط، یُس رسول رحمت علیہ الصلوۃ والسلام مویہِ پاک اوس، نہ اوس سُہ زیادٕ وانتہٕ دار تہٕ نہ اوس بالکل یَلہٕ۔ یَلہٕ کِتھ کٲٹھۍ؟ یِتھ کٲٹھۍ سانٮ۪ن ہمشیرن ہُنٛد مَس آسان کنگے کٔرِتھ یَلہٕ، تیُتھ تہِ اوس نہٕ کینٛہہ، اور بالکلٕے اوس نہٕ وانتہٕ دار تہِ۔ اَتھ درمیان، یُس یہِ درمیٲنی زُلفہٕ اوس، اَتھ زُلفَس پٮ۪ٹھ چھِ أکۍ فلسفین بڑٕ تحقیٖق کٔرمٕژ۔ تٔمۍ چھِ 900 صفحاتن پٮ۪ٹھ اکھ کِتاب لیٖچھمٕژ۔ سۄ ٲس چوٗنٛکہِ گۄڈٕنٮ۪تھ عبرٲنی زبٲنۍ اندر، پتہٕ آیہِ سۄ عربی زبٲنۍ اندر۔ صرف چھِ تٔمۍ ییٚتھۍ کتھِ پٮ۪ٹھ بحث کٔرمٕژ کہِ پیغمبرن منٛز بالخصوٗص محمد عربی علیہ الصلوۃ والسلام، یِمن کیازِ چھُنہٕ زُلفِ پاک بالکلٕے وانتہٕ دار اوسمُت، تتھ کیٛاہ پسِ منظرا؟ اور یِہُنٛد یہِ ہسا مویہِ پاک کیازِ چھُنہٕ بالکل یِتھ کٲٹھۍ خواتیٖنن ہُنٛد یَلہٕ اوسمُت، سُہ تہِ کیازِ چھُنہٕ اوسمُت؟ اَتھ درمیان یۄس تِمو بحث کٔرمٕژ چھِ، تِمو چھِ عجیٖب و غریٖب تَتھ منٛز نۄقطہٕ کٔرمٕتۍ بیان۔ اور یُس پَتہٕ لاسٹُک صفحہٕ تِمو لیوٚکھمُت چھُ، تِمو چھِ پَتہٕ یِم چیٖز بیان کٔرمٕتۍ، یِم خوٗبی محمد عربی علیہ الصلوۃ والسلامن ہٕنٛدِس زُلفِ پاکَس اندر مےٚ وٕچھ، یِم خوٗبی ہسا چھِ ییٚمہِ چیٖزٕچ دٔلیٖل کہِ یہِ شخص نہ سا ہیٚکہِ اَپزیور ٲسِتھ۔ ییٚلہِ أمِس اِنسانَس اندر یِم یِم کوالٹیٖز چھِ، یِم أکِس کٲمِل اِنسانَس اندر گژھن آسنہِ، یہ اس بات کی واضح دلیل ہے، یہ ہسا چھُ پوٚز پیغمبر، یہ جھوٹا نہیں ہو سکتا۔ ٲخری صفحہٕ تہِ لیوٚکھُن، تٔتھی پوٚرُن کلمہٕ لا الہ الا اللہ محمد۔ کَتھ چیٖزَس پٮ۪ٹھ کٔرٕن بحث؟ حضوٗرن ہٕنٛدِس زُلفِ پاکَس پٮ۪ٹھ۔ أزیُک سبق چھُ بعثہ اللہ علی رأس 40 سنہ۔ ییٚلہِ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز عمرِ مبارک مکمل 40 ؤری گٔے، اللہ پاکن کوٚر پیغمبر صٲب مبعوث۔ زٕ چیٖز چھِ، اکھ گوٚو خلقِ رسول، بیٛاکھ گوٚو بعثتِ رسول۔ رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛز ولادت سپدے، اتھ منٛز چھِ مختلف اقوال، تاریخ چٮ۪ن کتابن اندر چھِ اتھ منٛز تقریباً 17 قول یِوان۔ اکھ لفظ چھُ یِوان ماہِ رمضانس اندر سپدے ولادت رسول رحمت علیہ الصلوۃ والسلام۔ بیاکھ قولا چھُ آمُت ربیع الاول، ربیع الثانی تہِ چھُ، رجب تہِ چھُ آمُت، محرم تہِ چھُ آمُت۔ رٮ۪تو اعتبار چھِ شیٚن رٮ۪تن ہٕنٛز کتھ آمٕژ اور تاریخ اعتبار چھِ تقریباً 17 اقوال یِوان یتھ طریٖقس یتھ، مگر یِم چھِ تاریٖخی کتھٕ۔ حتمی تہٕ یقیٖنی کُس تاریٖخ چھُ؟ اُمتو منٛز ہیوٚک نہٕ یہِ کٲنٛسہِ اِنسانن طے کٔرِتھ۔ اکھ تحقیٖق چھُ۔ میٲنۍ راے ہسا چھُ 11 ربیع الاول، میٲنۍ راے چھِ 8 ربیع الاول، بیٚیہِ دوٚپ 10 ربیع الاول، کٲنٛسہِ ووٚن ماہِ رمضان، کٲنٛسہِ ووٚن رجب۔ لیکن حتمی تٲریٖخ کیٛاہ چھُ؟ اُمتس منٛز ہیوٚک نہٕ حتمی تٲریٖخ کٲنٛسہِ بیان کٔرِتھ۔ تِتھے کٲٹھۍ یِتھ کٲٹھۍ شبِ قدرِ ہُنٛد حتمی تٲریٖخ کیٛاہ چھُ؟ یِتھ کٲٹھۍ یہِ چیٖز اُمتس نِش تھوٚد آو تُلنہٕ، تِتھے کٲٹھۍ آو رسول رحمت علیہ الصلوۃ والسلامن ہُنٛد تاریخ ولادت، یہِ تہِ آو نہٕ اُمتس پٮ۪ٹھ واضح کرنہٕ، تاکہِ اُمت گژھِ نہٕ پگاہ تٲریٖخس اہمیت دیُن کینٛہہ اور دیٖن گژھِ مٔشِتھ۔ تاریٖخ چھُنہٕ زیادٕ اہمیت تھاوان کینٛہہ۔ تو پیغمبر علیہ الصلوۃ والسلام ہٕنٛز زندگی اندر چھِ زٕ انقلاب۔ اکھ انقلاب گٔے ییٚمہِ ساتہٕ تِمو دُنیاہس تشریف اوٚن۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ عمرِ مبارک مکمل 40 ؤری گٔے، یِمن 40 ؤرین ٲسۍ پیغمبر علیہ الصلوۃ والسلام انسٲنیتس اندر عام انسان سٕنٛدِ حیثیت۔ یہِ چھِ أسۍ ییٚمہِ موٗجوٗب یہِ کتھ بیان کران، تِمن ٲس نہٕ کٲنٛسہِ پَے یہِ کۄس شخصیت چھِ، نہ ٲس رشتہٕ دارنٕے پَے، نہ ٲس دوست و احبابنٕے پَے، نہ ٲسۍ یِم دُشمن ٲسۍ یا دوست۔ ییٖتِس کالس 40 ؤری مکمل گٔے، 40 ؤری مکمل گژھنہٕ پتہٕ کوٚر رسول اللہ علیہ الصلوۃ والسلام ییٚمہِ چیٖزُک دعویٰ کہِ اللہ پاکن حظ سوٗز پننہِ طرفہٕ قانوٗن اور وحی مےٚ پٮ۪ٹھ، بہٕ ہسا آوُس پیغمبر بناونہٕ۔ یِم یِم 40 ؤری رسول رحمت علیہ الصلوۃ والسلام گُزٲرۍ، یہِ چھِنہٕ 40 دۄہ کینٛہہ، یِم چھِنہٕ 40 گھنٹہٕ، 40 ؤری۔ 40 ؤرین کوٚرُکھ رشتہٕ تہِ، 25 ؤری کوٚرُکھ گۄڈٕنیُک رشتہٕ، یتھ منٛز حضرت اماں خدیجہ رضی اللہ تعالیٰ عنہا نکاحن منٛز آیہِ۔ تِمن زٲے اولاد، کورِ ژور زایہِ، نیٚچی اکھ زٕ تہِ زٲے، یا ماریہ قبطیہ زاو اکھ اولاد۔ تو یِم اولاد یِم تہِ زٲے، یُس تہِ رشتہٕ رسول اللہ علیہ الصلوۃ والسلامو گۄڈٕ پھِرِ کوٚر، سُہ اوس اماں خدیجہ۔ سُہ کوٚرُکھ یِمنٕے 40 ؤری عمرِ اندر اندر۔ ییٖتِس کالس تہِ ٲس نہٕ عرب دُنیاہس پَے کہِ یہِ کۄس شخصیت چھِ۔ مگر حضرت اماں آمنہ علیہا رضوان علی اختلاف روایہ، ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام ماجہِ ہٕنٛدِس رحمس منٛز آسان چھِ، تاریخی روایتن اندر چھِ حضرت اماں آمنہ چھِ بیان کران، یِتھ کٲٹھۍ عموماً یِتھِس ماحولس اندر ماجن تکلیف چھُ گژھان، مےٚ نہ سا اوس تکلیف گژھان کران۔ ماجن چھِ یِتھِس پیریڈس اندر عموماً الٹی یِوان، مےٚ نہ سا اوس یہِ معاملہٕ سپدان۔ ماجن چھِ اتھ عموماً اتھ ٹایمس اندر زام یِوان، کہلت سستی، مےٚ سۭتۍ اوس نہٕ یہِ معاملہٕ سپدان۔ مےٚ کوٚر پنٕنۍ جایہِ محسوٗس کہِ میٲنِس رحمس اندر چھُنہٕ کانٛہہ معموٗلی بچہِ، مگر ییٚمہِ چیٖزُک اوس نہٕ یقیٖن کینٛہہ کہِ یہِ بچہِ آسہِ پیغمبر۔ یہِ ٲس نہٕ پَے۔ تھوڑا ٲسۍ اشارات میلان کہِ میون بچہِ آسہِ باقیو نِش بالکل الگ تھلگ، مگر أمِس بچس میلہِ منصبِ نبوت، یہِ بنہِ پیغمبر اور بالخصوص پیغمبرن ہُنٛد سردار بنہِ یہِ۔ امیُک تصور اوس نہٕ ماجہِ تہِ۔ ییٖتِس کالس 40 ؤری مکمل گٔے، 40 ؤری گٔے مکمل، اللہ تعالیٰ ہن کوٚر أمِس پیغمبر صٲبن ہُنٛد انتخاب بحیثیت ظہور نبوت۔ بہٕ سمجھاو تۄہہِ بیٛاکھ لفظ۔ أسۍ چھِ کران فلسفس اندر زٕ لفظ بیان، اکھ گوٚو وجود نبوت، بیٛاکھ گوٚو ظہور نبوت۔ وجود نبوتُک مطلب گوٚو کہِ سون ٹوٹھ پیغمبر علیہ الصلوۃ والسلام کر آو پیغمبر بناونہٕ؟ دوٚیِم سوال، سون ٹوٹھ پیغمبر کر آو پیغمبر ظٲہِر کرنہٕ؟ یِم چھِ زٕ لفظ۔ کر آو پیغمبر بناونہٕ؟ بیٛاکھ گوٚو کر آو پیغمبر ظٲہِر کرنہٕ؟ پیغمبر آے یِم تیٚلے بناونہٕ ییٚمہِ ساتہٕ نہٕ انسانس جسم اوس آمُت دِنہٕ، تَمہِ ساتہٕ اوس عالمِ دُنیاہس اندر عالمِ روح چلان۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا قَالَ فَاشْهَدُوا وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ۔ یہِ چھُ غالباً سورہ آل عمرانس اندر آیہ کریمہ۔ اتھ منٛز چھُ اللہ رب العزت تمام انبیاء علیہم الصلوۃ والسلامن ہٕنٛدٮ۪ن ارواحن جمع کران اور اللہ پاک چھُ یِمن پانہٕ خطاب کران، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ اے پیغمبرو، سُہ وقت کٔرِو یاد ییٚمہِ ساتہٕ اللہ پاکن تۄہہِ وعدٕ ہیوٚتوٕ۔ کمہِ چیٖز خٲطرٕ؟ یُس تۄہہِ کُن بہٕ پیغمبر سوزن۔ سُہ پیغمبر آسہِ زمانہٕ اعتبار ٲخری پیغمبر۔ اگر سُہ پیغمبر تُہنٛدِس زمانس منٛز آو، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ۔ اگر یہِ پیغمبر تُہنٛدِس زمانس منٛز آو، یہِ کٕمن چھُ اللہ پاک تقریر کران؟ نبیَن۔ یعنی کہ آدم سے لے کر حضرت عیسیٰ علیہم الصلوۃ والسلام، أتھۍ سۭتۍ چھُ محمد رسول اللہ علیہ الصلوۃ، تمام نبیَن ہٕنٛدۍ مبارک روح۔ اللہ پاک چھُ تمام نبیَن ہٕنٛدٮ۪ن روحن ونان، تۄہہِ تمام ہسا سوزہو بہٕ دُنیاہس اندر بحیثیت پیغمبر تہٕ رسول۔ تۄہہِ چھُو اُمت جُڑاوٕنۍ رۄبہٕ سٕنٛدِس قانوٗنس سۭتۍ۔ لیکن تۄہہِ نبیَن چھو اکھ ذمہ دٲری، سُہ وعدٕ کٔرِو تُہۍ ییٚتہِ مےٚ سۭتۍ۔ سُہ وعدٕ کیٛاہ چھُ؟ اگر تُہنٛدِس زمانس منٛز میون ٲخری پیغمبر آو، تۄہہِ نبیَن ہٕنٛز ذمہ دٲری چھِ لتؤمنن بہ، تۄہہِ چھُو تٔمِس نبیَس پٮ۪ٹھ ایمان اَنُن۔ اگر تُہنٛدِس زمانس منٛز میون ٲخری پیغمبر آو، تۄہہِ نبیَن چھو ذمہ دٲری، تُہۍ کیٛاہ کٔرِو؟ أمِس نبیَس پٮ۪ٹھ ایمان۔ یعنی کہِ تۄہہِ نبیَن تہِ چھُو أمِس ٲخری نبی سُنٛد کلمہٕ پرُن۔ ولتنصرنہ، اور بیٚیہِ چھُو تۄہہِ تٔمِس معاون تہٕ مددگار بنُن۔ مددگار بنہِ کٲنٛسہِ انسانس برونٛٹھ کنہِ۔ یُس کٲنٛسہِ نبیَس تِہنٛدِس زمانس منٛز تِہُنٛد مددگار بنیو، تِہُنٛد معاون بنیو، تِہنٛدِس دیٖنس، تِہنٛدِس ایٖمانس، تِہنٛدِس مِشنس، تٔمِس چھِ ونان صحابی۔ تٔمِس چھِ ونان۔ اس کا مطلب، اللہ پاک چھِ نبیَن زٕ وعدٕ ہٮ۪وان۔ اگر تُہنٛدِس زمانس منٛز مےٚ ٲخری پیغمبر سوٗز، اکھ چھُ تۄہہِ تِہُنٛد کلمہٕ پرُن، دوٚیِم ذمہ دٲری چھُ ولتنصرنہ، تۄہہِ چھُو تِہُنٛد صحابی تہِ بنُن۔ لیکن اگر یہِ نبی تُہنٛدِس زمانس منٛز آو، یِم زٕ کامہِ چھُو تۄہہِ کرٕنۍ۔ اتھ موقعس اندر کٔر اللہ پاکن محمد عربی علیہ الصلوۃ والسلام ہُنٛد نبی آسُن تمیُک اعلان کہِ یہِ تہِ ہسا چھُ پیغمبر، بلکہِ لۄکُٹ نہٕ کینٛہہ، بڑِ آیہِ پیغمبر۔ تُہۍ تہِ چھِو پیغمبر تہٕ رسول، مگر تۄہہِ منٛز چھُ تھوٚد تہٕ بوٚڑ پیغمبر محمد عربی علیہ الصلوۃ۔ اتھ وقتس اندر آیہِ یِمن نبوت دِنہٕ، مگر یہِ نبوت آیہِ تمہِ ساتہٕ براہ راست رسول رحمت علیہ الصلوۃ والسلام روح پاکس دِنہٕ۔ جسم اوس نہٕ تمہِ ساتہٕ۔ جسمُک ڈھانچہٕ بنیو کر؟ ییٚمہِ ساتہٕ حضرت اماں آمینہ، حضرت عبداللہ علیہما رضوان، ییٚلہِ تِہُنٛد نکاح سپدیو، کینٛہہ وقت گژھنہٕ پتہٕ، یِتھ کٲٹھۍ عام معموٗلس منٛز دۄن بٲژن ہُنٛد یہِ ہسا جنسی تعلق قٲیِم گژھان، فزیکلی رِلیشن قٲیِم گژھان قٲیِم، اَمہِ پتہٕ اکھ وقتِ دراز گُزران، اَمہِ پتہٕ چھُ بچہِ زٮ۪وان۔ یہِ سلسلہٕ چھُ ہر کٲنٛسہِ انسان سٕنٛدِ خٲطرٕ قانوٗن۔ یہِ چھُ عام انسانن خٲطرٕ تہِ اور یہِ چھُ نبیَن خٲطرٕ، ماسوائے حضرت عیسیٰ علیہ الصلوۃ والسلام اور ماسوائے حضرت آدم علیہ الصلوۃ والسلام۔ یُس یہِ وجودِ نبوت، یہِ میلے حضوٗرن کر؟ عالمِ ارواحس منٛز۔ کر میلے؟ دھیان تھٲیزیو، عالمِ۔ اور یہِ تہِ نہٕ کینٛہہ کہِ تِمن میلے نبوتٕے ہوت، تِم آیہِ تتھٮ۪ن کیٛاہ بناونہٕ؟ ٲخری پیغمبر تہِ۔ کیٛاہ نبی تہِ آیہِ تِم بناونہٕ؟ لفظ تھٲیزیو یاد، ٲخری پیغمبر تہِ آیہِ تِم بناونہٕ۔ اگر بیٚیہِ تہِ زیادٕ أسۍ دھیان دِمو، ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام نبی آیہِ بناونہٕ، گۄڈٕنِچ نبوت آیہِ حضوٗرن ہٕنٛدِس روحِ پاکسٕے دِنہٕ۔ اَمہِ اعتبار بنے حضوٗر گۄڈٕنِکۍ نبی۔ لیکن سۭتۍ کوٚر اللہ پاکن اعلان، مصدق لما معکم لتؤمنن بہ ولتنصرنہ۔ اگر یہِ نبی تُہنٛدِس زمانس منٛز آو، تۄہہِ چھُو یِہنٛدِس نبوتس پٮ۪ٹھ ایمان انُن، بیٚیہِ چھُو تۄہہِ أمِس مددگار بنُن۔ اَمہِ اعتبار آو ییٚمہِ چیٖزُک تہِ اعلان کرنہٕ، یہِ نبی چھُ ٲخری نبی تہِ۔ زٕ اعلان گٔے اتتھن۔ یہِ نبی چھُ گۄڈٕنیُک نبی تہِ، یہِ نبی چھُ ٲخری نبی۔ لفظن تھٲیزیو دھیان۔ سۭتۍ فرموو رۄبن یہِ تہِ، اگر تُہنٛدِس زمانس اندر یہِ ٲخری پیغمبر آو، تۄہہِ نبیَن چھُو أمِس نبیَس پٮ۪ٹھ ایمان اَنُن۔ اگر یہِ بیٚیہِ انداز سمجھاوو، سُہ چھُ یہِ، حضوٗر علیہ الصلوۃ والسلامو پتہٕ کانٛہہ پیغمبر یُن، یہِ چھا مُمکِن کِنہٕ نامُمکِن؟ حضوٗر علیہ الصلوۃ والسلامو پتہٕ کٲنٛسہِ نبی سُنٛد یُن چھا مُمکِن کِنہٕ؟ عام جواب چھُ نہ حض، حضوٗرو پتہٕ یی نہٕ کانٛہہ نبی، کیازِ کہِ سورہ احزابس منٛز چھُ آمُت، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم النبیین وکان اللہ بکل شیء علیما۔ محمد عربی علیہ الصلوۃ والسلام چھُ ٲخری پیغمبر، ٲخری، یِمو پتہٕ یی نہٕ کانٛہہ نبی۔ مگر ہوٚتٮ۪ن کیازِ فرمو پیغمبر صٲبو، اگر تُہنٛدِس زمانس منٛز یہِ سون ٲخری نبی آو، تۄہہِ چھُو تٔمِس پٮ۪ٹھ ایمان اَنُن؟ یہِ آو نا آدمس تہِ وننہٕ؟ یہِ آو حضرت آدم علیہ الصلوۃ والسلامس تہِ وننہٕ، اے آدم، اگر چٲنِس زمانس منٛز محمد عربی علیہ الصلوۃ والسلامو تشریف اوٚن، ژےٚ نبیَس تہِ چھُے أمِس نبیَس پٮ۪ٹھ ایمان اَنُن۔ آدم اوسا دُنیاہس منٛز گۄڈٕنیُک نبی کِنہٕ ٲخری نبی؟ ییٚلہِ اللہ تعالیٰ چھُ بیان کران، اے آدم، اگر چٲنِس زمانس منٛز تہِ یہِ ٲخری نبی آو، اس کا مطلب بفرض تقدیر، اگر اتھ زمانس منٛز حضوٗر آیو، تمہِ پتہٕ اوس نا باقین نبیَن یُن؟ ارے، قرآن پاکٕچ آیت اگر أسۍ سمجھنٕچ کوٗشش کرو، حضوٗر یِیَن آدمہٕ سٕنٛدِس دورس منٛز، تمہِ پتہٕ تہِ آو بیٛاکھ نبی، تمہِ پتہٕ تہِ آو بیٛاکھ نبی، تمہِ پتہٕ تہِ بیٛاکھ نبی۔ حضوٗرن ہٕنٛدِس منصبِ نبوتس گژھِ نہٕ کمی کوتٲہی، مگر یہِ چھُ سمجھُن، یہِ کۄس نبوت چھُ، یہِ کُس زمان چھُ۔ یہِ چھُ زمان اتھ نبوتس تہٕ ختمِ نبوتس چھِ أسۍ ونان ختمِ نبوت مرتبی، ختمِ نبوت۔ رسول رحمت علیہ الصلوۃ والسلامس چھُ مخلوقاتو منٛز یُس مخلوقس ساروی کھۄتہٕ تھوٚد مقام چھُ، سُہ تھوٚد مقام چھُ ختم گژھان محمد عربی علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھُنہٕ کانٛہہ مقام بچنٕے۔ یۄس تہِ فضیلت، یِم تہِ تعریٖفات، یِم تہِ رٕژر تہٕ خوٗبی أکِس مخلوٗقس اندر گژھن آسنہِ، تِم تمام خوٗبی چھِ مُکمل تہٕ ختم گژھان برذاتِ اقدس محمد رسول اللہ علیہ الصلوۃ۔ نبوت تہِ چھِ تِمو خوٗبیو منٛز اکھ خوٗبی۔ تو یہِ نبوت تہِ گٔے مُکمل کٕمن پٮ۪ٹھ؟ محمد عربی۔ اور یِہوٚے منصبِ نبوت کوٚر اللہ پاکن محمد عربی علیہ الصلوۃ والسلامن کتہِ عطا؟ عالمِ ارواحس منٛز۔ منصبِ نبوتُک مقام آو کتہِ عطا کرنہٕ؟ اور ربن فرمو تٔتھی، اے نبی، اگر تمہِ باوجوٗد تہِ باقٕے پیغمبر یِن، حالانکہ آدم آو برابر حضرت عیسیٰ علیہ الصلوۃ، منصبِ نبوت اور مقامِ ختمِ نبوت مِلنہٕ پتہٕ کۭتیاہ پیغمبر آے دُنیاہس منٛز؟ کم و بیش 124,000۔ رسول رحمت علیہ الصلوۃ والسلام ہُنٛد مقامِ نبوت گوٚوا کم؟ مقامِ نبوت گوٚو نہٕ کم، کیازِ کہِ اتھ چھِ ونان ختمِ نبوت مرتبی، رُتبہٕ اعتبار۔ حضور چھِ تتھ مقامس وٲتمٕتۍ، اگر اِہنٛدِ پتہٕ بیٚیہِ تہِ کانٛہہ پیغمبر یِیہِ، حضورن ہٕنٛدِس یتھ مقامس گژھِ نہٕ کمی کوتٲہی، مگر یہِ چھُ ختمِ نبوت مرتبی۔ بیٛاکھ گوٚو ختمِ نبوت زمانی، سُہ گوٚو دُنیہٕچ ختمِ نبوت۔ ییٚلہِ آدم علیہ الصلوۃ والسلام نبی آے بناونہٕ بحیثیتِ انسان، انسانیتُک سلسلہٕ پوٚک، اتھ منٛز آے خبر کۭتیاہ لچھِ بٔدۍ پیغمبر۔ أتھۍ انسانیتس اندر ٲخری انسانیتٕچ سۄ کڑی ییٚتھٮ۪ن نبوت مکمل آیہِ کرنہٕ، تِم چھِ محمد عربی علیہ الصلوۃ۔ یۄس یہِ ختمِ نبوت چھِ، یہِ گٔے زمانہٕ اعتبار، یہِ گٔے زمانہٕ اعتبار۔ اتھ متعلق چھُ عالمِ اسلامُک اتفاق، حضورن ہٕنٛدِ ختمِ نبوت زمانہٕ پتہٕ نسا یی کانٛہہ نوٚو پیغمبر تہٕ نوٚو کانٛہہ رسول یی نہٕ، کیازِ تِم چھِ سٲری گۄڈے آمٕتۍ، تِہُنٛد مقام تہٕ مرتبہٕ پننہِ جایہِ مسلم۔ مگر حضورن یُس یہِ مقام میلیو ختمِ نبوت زمان، امہِ پتہٕ نسا ہیٚکہِ کانٛہہ نوٚو کانٛہہ پیغمبر نہ یِتھ تہٕ نہ کانٛہہ زِتھ۔ کٔژ ختمِ نبوت گٔے؟ اکھ گوٚو ختمِ نبوت زمان، بیٛاکھ گوٚو ختمِ نبوت یہِ ہسا مقام۔ یہِ مقام گوٚو کتہِ مکمل؟ عالمِ ارواح۔ اور ختمِ نبوت زمان گوٚو کتہِ مکمل؟ امہِ پتہٕ ہیٚکہِ نہٕ نوٚو کانٛہہ نبی یِتھ۔ البتہ سوال گژھِ تۄہہِ کھڑا۔ احادیثن اندر چھُ متواتر احادیث۔ متواتر احادیث گوٚو تِم احادیث یتھ ییٖتیٛاہ لُکھ، تیٖتیٛاہ صحابہ بیان کران چھِ کہِ یہِ ہیٚکہِ نہٕ اپُز ٲسِتھ۔ تقریباً چھِ 70 احادیث موجود یتھ منٛز رسول رحمت علیہ الصلوۃ والسلام بیان فرمو، قربِ قیامتس اندر انہِ تشریف حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ۔ سوال گوٚو کھڑا، تُہۍ چھِو ونان کہِ قرآن پاکس منٛز آو حضورو پتہٕ یی نہٕ کانٛہہ نبی کینٛہہ، مگر ہپٲرۍ چھِو تُہی ونان کہِ حضرت عیسیٰ یِیہِ۔ سوال چھُ، یہِ یِیَا نوٚو نبی حیثیت کِنہٕ پرٛانہِ نبی کہِ حیثیت؟ حضرت عیسیٰ اوس گۄڈَے نبی۔ حضرت عیسیٰ اوس، یہِ اوس گۄڈَے نبی، أمِس میلہِ نہٕ نٔو نبوت کینٛہہ، یہِ اوس پرٛونُے نبی۔ البتہ کُنہِ خاص مقصدس تحت آے یِم دُنیا پٮ۪ٹھ تُلنہٕ، یِم آے کوٚتتھ تام واتناونہٕ؟ کانٛہہ خاص مقصد، سُہ تہِ کرٕ بہٕ عرض۔ وۄنۍ یِم حضرت عیسیٰ علیہ الصلوۃ والسلام نبی بٔنِتھ یِیَن، یِمن میلہِ نہٕ نوٚو نبوت کینٛہہ، یِمن چھُ سۄے نبوت یۄس یِمن پننِس زمانس منٛز میلیمٕژ۔ البتہ سوال چھُ، یِم کیازِ آے تھوٚد تُلنہٕ، یِم کیازِ آے آسمانن پٮ۪ٹھ نِنہٕ؟ اتھ سوالس چھُ تھوڑا جواب بوزُن۔ اصل چھُ احادیثن منٛز موجود، قیامت گژھِ برپا، سۄ گژھِ گندٕ انسانن پٮ۪ٹھ۔ ییٚلہِ لُکھ شرارت کرن، نافرمٲنی کرن، خۄدا بیزار بنن، دیٖن دُشمن بنن، اللہ تعالیٰ سٕنٛدِس نظامس دُشمن بنن، ییٚلہِ زٔمیٖنس اندر مکمل ظُلمُک راج گژھِ، مکمل کفرُک نظام بنہِ، تمہِ ساتہٕ یی اللہ تعالیٰ سٕنٛدِ طرفہٕ قیامت اور پوٗرٕ انسٲنیت گژھِ ختم۔ اس کا مطلب قیامت چھُ أکِس عذابس ناو، یہِ یی نہٕ رٕتٮ۪ن انسانن، یہِ کٕمن پٮ۪ٹھ یی؟ احادیثن منٛز چھُ ییٖتِس کالس رویہِ زٔمیٖنس پٮ۪ٹھ اکھ نفر اللہ اللہ امیُک عقیٖدٕ تھاون وول، امیُک عقیٖدٕ تھاون وول موجود چھُ، تیٖتِس کالس یی نہٕ قیامت۔ ییٚمہِ دۄہ یہِ تہِ ختم گژھِ، یہِ آسہِ دُنیاہس، دُنیاہس نہٕ کینٛہہ، زٔمیٖنس آسہِ یہِ ٲخری دۄہ، ییٚلہِ پتہٕ زلزلہٕ یِن، حٲدثات یِن، نفخِ صور گژھِ۔ اس کا مطلب قیامت کٕمن پٮ۪ٹھ گژھِ برپا؟ شریٖرن پٮ۪ٹھ، رٕتٮ۪ن پٮ۪ٹھ یی نہٕ۔ اور قیامت برپا گژھنس بنہِ اکھ بُنیٲدی سبب تہٕ وجہ دجال۔ اکھ بُنیٲدی سبب کیٛاہ بنہِ؟ قیامت تہٕ یِیہِ۔ لیکن اکھ سبب تہٕ وجہ بنہِ تتھ کیٛاہ؟ دجال۔ دجال ییٚمہِ ساتہٕ عالمِ دُنیاہس یی، یہِ کرِ اُمتِ مسلمس برونٛٹھ کنہِ تِم تِم عجایبات ہایہِ، لُکن خٲطرٕ بنہِ امتحان۔ بٔڑ بار اکثریت گژھِ گمراہ أمۍ سٕے پتہٕ پتہٕ۔ تِم دپن شاید چھُ یِہوٚے پروردگار، العیاذ باللہ، شاید چھُ یِہوٚے ٲخری پیغمبر۔ یہِ چھُ جنت تہِ ہاوان، یہِ چھُ جہنم تہِ۔ حالانکہ جنت جہنم ہایہِ نہٕ سُہ، سُہ آسہِ جادو۔ لُکن آسہِ، چوٗنٛکہِ لُکو آسہِ نہٕ جنت پوٚرمُت کینٛہہ، تَمہِ موٗجوٗب لگہِ تِمن دھوکہٕ۔ مگر احادیثن منٛز چھِ دجٲلی فتنس نِش بچن تَمہِ وقتٕکۍ علماء، یِم تِمن احادیثن پٮ۪ٹھ نظر گُزر یِمن آسہِ، یِمن احادیثن اندر جنتُک مکمل تصور آسہِ رسول رحمت علیہ الصلوۃ والسلام بیان کوٚرمُت، بیٚیہِ اُمتُک سُہ اکھ قٲفلہٕ یُس اہل اللہ اور علماءن ہٕنٛدِ صحبتس سۭتۍ جُڑِتھ آسہِ، یِمن تِمن احادیثن پٮ۪ٹھ نظر آسہِ۔ یُس طبقہٕ تَمہِ نٮ۪بر آسہِ، تِمو آسہِ گۄڈٕنیتھٕے جنت سمجھمُتٕے۔ ییٚلہِ دجال پننِس اتھس پٮ۪ٹھ کرتب ہایہِ، ہُمن باسہِ جنت چھُ کُس چیٖز؟ یِہوٚے، ییٚلہِ نہٕ تِمو جنت پوٚرمُت آسہِ۔ یِہوٚے دجال سُنٛد وجوٗد بنہِ اُمتس اندر قیامت برپا گژھنُک ذٔریعہٕ۔ کیازِ؟ اِہِنٛدِ ذٔریعہٕ گژھِ اُمت در اُمت گُمراہ، یہِ کرِ جماعت در جماعتن گژھِ گُمراہ۔ ییٚلہِ اِہِنٛز کٲم روزِ، مِشن روزِ چلان، کینٛژس کالس روزِ ایمان موٗجوٗد، لیکن اَمہِ پتہٕ گژھِ بیٚیہِ تہِ اکھ دور، حضرت عیسیٰ علیہ الصلوۃ والسلام انن تشریف۔ کیازِ انن عیسیٰ تشریف؟ اصل چھُ مسلہٕ، دجال چھُ کفرُک بوٚڑ بار اکھ سرمایہ۔ أسۍ ونو کفرُک مرکز چھُ کُس؟ ابلیس۔ کفرُک مرکز چھُ ابلیس۔ اور اتھ مرکزُک بوسٹر چھُ دجال۔ بوٚڑ کٲفر چھُ ابلیس، اتھ کفرس برونٛٹھ کُن پکناون وول آسہِ دجال۔ ہُہ اوس گۄڈٕنیُک کٲفر، یہِ آسہِ اُمتس اندر ٲخری کٲفر۔ ہُہ تہِ اوس بڑِ پیمان، یہِ تہِ اوس بڑِ پیمان۔ مگر یُس أمۍ سُنٛد کفرُک معیار چھُ، اَسہِ ہی انسان ہیٚکہِ نہٕ أمِس سۭتۍ مقابلہٕ کٔرِتھ۔ أمِس سۭتۍ گژھِ مقابلہٕ کرن وول سُہ آسُن، ییٚمِس ایٖمٲنی معیار مضبوٗط آسہِ۔ اور انسٲنیتس اندر کہِ مخلوقاتس اندر چھِ ایٖمانٕکۍ ترٛےٚ معیار۔ اکھ ایٖمانُک معیار گوٚو سُہ، یُس 24 گھنٹہٕ روزِ برابر، نہ گژھِ ہیوٚر نہ گژھِ بۄن۔ اور یہِ ایٖمانُک معیار چھُ ملکن حٲصِل، کیازِ تِم چھِ براہ راست آسان پروردگارس وٕچھان، تِم چھِ براہ راست آسان جنتہٕ چٮ۪ن نعمتن وٕچھان۔ ییٚلہِ أسۍ گُلمرگ گژھو، پتہٕ روزِ ذہنس منٛز، اَسہِ حظ چھُ پہلگام تہِ گژھُن۔ فکر بدلہِ نا؟ ییٚلہِ أسۍ أکِس باغس منٛز ژٲے، ییٚلہِ اَسہِ اکھ پوش وُچھ، کنس منٛز آیہِ کتھ ترٛاونہٕ، اتہِ حظ چھُ بیٛاکھ قٕسمُک پوش۔ فکر بدلہِ نا؟ وۄنۍ چھُ تہِ تہِ وُچھُن۔ ییٚلہِ وۄنۍ کُنہِ باغس منٛز گژھو، تتہِ آسن اکہِ قٕسمٕکی پوش۔ اتہِ گژھِ سوال کھڑا کہِ بہٕ وٕچھٕ بدل پوش۔ اتہِ چھِ سٲری پوش ہِوی۔ ییٚلہِ أسۍ ملکن ہٕنٛز کتھ کرو، تِم چھِ رۄب سٕنٛدِس وجوٗدس 24 پۄہر وٕچھان۔ تِم چھِ جنتہٕ چٮ۪ن نعمتن 24 پۄہر وٕچھان۔ تِمن بڑِ ہا ایمان تیٚلہِ، ییٚلہِ بیٛاکھ نعمت کُنہِ جایہِ موٗجوٗد آسہِ ہا۔ ییٚلہِ تِم نعمتہٕ 24 گھنٹہٕ وٕچھان چھِ، نہ گژھِ تِہُنٛد ایمان ہیوٚر، نہ گژھِ بۄن۔ ایمانُک اکھ معیار چھُ یہِ۔ ایمانُک دوٚیِم معیار چھُ یہِ، تتھ چھُ ہرُد تہٕ سونت یِوان، تِم گٔے تُہۍ تہٕ بہٕ۔ ونٛدٕ آو تہٕ نٮ۪مازِ پابندی، تہجدس پابندی، باقین چیٖزن پابندی۔ یُتھُے ہرُد آو، پانٛژن نٮ۪مازن تہِ چھُ گُنجٲیش پٮ۪وان ژھانٛڈٕنۍ، اتھ چھا معاف گژھان کِنہٕ؟ یہِ گوٚو سون ایمان۔ یتھ ایمانس کیٛاہ آسہِ گژھان؟ ہیوٚر تہٕ بۄن۔ یُس ایمان ہیوٚر تہٕ بۄن آسہِ گژھان، الیزید و ینقص، کبھی بڑھتا کبھی گھٹتا، اتھ چھُ ہرُد سونت یِوان۔ یہِ ہیٚکہِ نہٕ کُفرٕ کِس اتھ مضبوٗط طاقتس مُقابلہٕ کٔرِتھ۔ کٔژ معیار گٔے؟ ترٛیٚیِم معیار چھُ آسان ایمان نبیَن ہُنٛد۔ نبی سُنٛد ایمان چھُ دۄہ کھۄتہٕ دۄہ بڑنٕے آسان۔ نبی سُنٛد ایمان چھُ آسان دۄہ کھۄتہٕ دۄہ، یہِ چھُنہٕ بۄن وسان کینٛہہ، نہ چھُ یہِ رُکان، یہِ چھُ دۄہ کھۄتہٕ دۄہ کوٚت گژھان۔ اَمے موٗجوٗب چھِ أسۍ بانگہِ پتہٕ رفع درجات، اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا۔ یُس أسۍ یہِ دُعا چھِ نا منٛگان، یہِ گوٚو رفع درجات۔ اے اللہ، نبی سٕنٛدِس ایمانس کٔرِو مزید ترقی، مزید ترقی، مزید ترقی۔ نبیَس یُس ایمان حٲصِل، سُہ چھُنہٕ کمزور، مگر سانہِ طرفہٕ چھُ دُعا گژھان، رۄبا، اتھ گژھن بیٚیہِ تہِ ترقی۔ دجال چھُ مُقابلس منٛز موٗجوٗد۔ أسۍ لڑہو أمِس سۭتۍ، اَسہِ چھُ ہرُد سونت یِوان۔ اس کا مطلب أسۍ ہٮ۪کو نہٕ أمِس سۭتۍ مُقابلہٕ کٔرِتھ۔ لڑِ ہن ملک تہٕ ملک چھُنہٕ لڑنہٕ وٲلی۔ تِم کیٛاہ ہیٚکن؟ تِم ہیٚکن ییٚمہِ طریٖقہٕ لٔڑِتھ کہِ لڑن والٮ۪ن ہیٚکن تِم دِلس تھوڑا مضبوٗطی دِتھ۔ یِتھ کٲٹھۍ غزوہ بدرس اندر گوٚو، ہاں؟ ملک آے نہٕ پانہٕ لڑنہِ، تِمو دیُت ہُمن سپورٹ۔ یِتھ کٲٹھۍ أسۍ کٲنٛسہِ کنس تل کتھ دِمو، ہے، ژٕ کیٛاہ چھُکھ کھوژان؟ پکہٕ برونٛٹھ کُن۔ حالانکہ پکُن چھُنہٕ مےٚ، پکُن چھُ ہُمسٕے۔ میانہِ کتھِ سۭتۍ چھُ أمِس احساس میلان، یہِ چھُ نیران۔ ہے، ژٕ نا چھُکھ بٮ۪مار، ژٕ ہا چھُکھ ٹھیٖک۔ یہِ چھُ لیٚمبہِ کڑان ہوٚت کچھ۔ یِتھے کٲٹھۍ ملک دِین یِمن اہل اللہن، دِین یِم تھوڑا دِلاس، پٔکِو برونٛٹھ۔ یہِ چھُ ملکن ہُنٛد جنگ۔ مگر یُس نبی سُنٛد معیار چھُ، نبیَس چھُ بُتھِ مُقابل دجالس سۭتۍ۔ تِہُنٛد کُفر چھُ بڑٕ مضبوٗط۔ أمِس ہیٚکہِ نہٕ سُہ تہِ مُقابلہٕ کٔرِتھ کینٛہہ، ییٚمِس ایٖمانُک معیار أکسٕے جایہِ آسہِ۔ کیٛازِ أمۍ سُنٛد کُفرُک معیار چھُ بڑٕ۔ سُہ تہِ ہیٚکہِ نہٕ لٔڑِتھ کینٛہہ، ییٚمِس ہرُد تہٕ سونت آسہِ یِوان۔ أمِس ہیٚکہِ سُہ مُقابلہٕ کٔرِتھ، ییٚمہِ سٕنٛدِ ایٖمانٕچ لیول کیٛاہ آسہِ۔ کیٛازِ؟ یہِ آسہِ نہٕ تلوارِ ہُنٛد جنگ کینٛہہ، أمِس سۭتۍ آسہِ کَمیُک جنگ؟ ایٖمان و کُفرُک جنگ۔ اور ایمان و کفر چھُ أکِس تتھ جوہرس تہٕ تتھ نعمتہِ ناو، یتھ منٛز اللہ تعالیٰ سُنٛد رضا موٗجوٗد آسہِ۔ یِہوٚے اللہ تعالیٰ سُنٛد فضل تہٕ دستگیٖری کرِ کٔمِس کمزور؟ دجالس۔ مگر کٕہٕنٛدِ ذٔریعہٕ؟ سُہ شخص لڑِ أمِس سۭتۍ، ییٚمہِ سُنٛد ایٖمانُک معیار بڑان آسہِ۔ اور یہِ ایٖمانُک معیار چھُ کٕمن اندر آسان؟ نبیَن اندر۔ وۄنۍ گژھِ اتٮ۪ن بیٛاکھ سوال، تیٚلے اوس نبیو پتہٕ بوٚڑ نبی محمد رسول اللہ علیہ الصلوۃ، تیٚلہِ کیٛازِ تھٲے نہٕ تِمے اللہ پاکن محفوٗظ کہِ تِمے لڑِ ہن؟ یہِ تہِ چھُ سوال۔ حضرت عیسیٰ علیہ الصلوۃ والسلام کیٛازِ آے تُلنہٕ، تِمے کیٛازِ لڑن؟ حضور بھی لڑ سکتے تھے۔ تیٚلہِ گژھِ سوال کھڑا۔ یُس یہِ اسلام چھُ، یہِ چھُ اُمت کہِ خٲطرٕ رحمت اور بیٚیہِ چھُ اُمت کہِ خٲطرٕ آسٲنی۔ اگر أسۍ قرآن پاکس مطالعہ کرو، اَسہِ چھُ قرآن پاک 30 سپارٕ أتھۍ یِوان، اور واقعتاً چھِ تہِ تِمے 30 سپارٕ۔ آیات وٕچھو کم و بیش 6660 کم و بیش لفظ تھٲیِتھ۔ اور سورہ پاک کٔژ؟ 114۔ اگر محمد عربی علیہ الصلوۃ والسلامن برابر تتھ زمانس تام پیٚیہِ ہا دُنیاہس منٛز روزُن، یتھ زمانس منٛز دجال ییہِ ہا۔ حدیثن چھِ گِنتی، یِم ٹیکسٹ چھِ، تِم چھِ زیادٕ کھۄتہٕ زیادٕ 50,000۔ کٔژ؟ خبر کۭتیاہ محدثین چھِ گُزریمٕتۍ۔ امام بخاریَن چھِ 10 لچھ احادیث زبٲنی یاد کٔرمٕتۍ۔ تۄہہِ ووٚنوٕ 50,000۔ ییٚلہِ صرف 50,000 چھِ تہٕ 10 لچھ، کتھٕ چھِ 50,000۔ کتھٕ کٔژ چھِ؟ مگر اتھ بیان کرن وٲلۍ چھِ 10 لچھ۔ ییٚلہِ کتھٕ 50,000 آسن، ٹیکسٹ آسن 50,000، اتھ بیان کرن وٲلۍ کٔژ چھِ؟ لچھِ بٔدۍ۔ مثال کے طور پر بہٕ سمجھاوو تۄہہِ، ییٚتٮ۪ن چھُو تۄہہِ نفر 10۔ مےٚ کٔر کتھ، رنگ مسجد اندر ہسا آو مفتی جعفر صٲب۔ یِم کٔژ کتھٕ چھِ؟ یہِ بوٗز یِمو تہِ، یِمو تہِ، یِمو تہِ، یِمو تہِ، یِمو تہِ، یِم چھِ 10، 20 نفر۔ یہِ اکھ کتھ پکنو کٔژو نفرو برونٛٹھ؟ اتھ ونہِ نیٚبرٕ کنہِ، یِم ہسا گٔے 10 حدیث، 20 حدیث۔ کٔژ؟ حقیقتس منٛز کٔژ چھِ؟ ٹیکسٹ چھُ اکھ آسان، چنلہٕ چھِ ساسہٕ بٔز آسان۔ اصل چھِ حدیثٕکۍ ٹیکسٹ، اَمِکۍ متن چھِ اصلس منٛز 50,000۔ اگر حضور علیہ الصلوۃ والسلام برابر دجال کِس دور زمانس تام روزِ ہن، تیٚلہِ روزِ ہنا حدیث 50,000 کِنہٕ اَمہِ کھۄتہٕ زیادٕ؟ اتھ کۭژاہ بجہِ کِتاب بنہِ ہا؟ کُس ہیٚکہِ ہا تِمن کِتابن تُلِتھ؟ کُس ہیٚکہِ ہا تِمن حدیثن یاد کٔرِتھ؟ رحمت للعالمین آسنُک مطلبٕے چھُ یہِ، حضوٗرن ہُنٛد وجوٗد تہٕ تِہُنٛد مِشن گژھِ نہٕ کٲنٛسہِ خٲطرٕ مُصیٖبت بنُن۔ اگر حضوٗر روزِ ہن، اُمتس گژھِ ہا نہ پریشٲنی؟ گژھِ ہا پریشٲنی کِنہٕ نہٕ؟ اگر سٲنۍ عمل حضوٗر وٕچھان، ییٚتہِ بچہِ ہا نہٕ کٕہٕنۍ مومِن، أسۍ آسو سٲری کٕمن سۭتۍ؟ یۄس سٲنۍ عمل چھِ، سانہِ عملہِ یُس زوال چھُ، ہرُد تہٕ سونت یِوان، تتھ دورس اندر ٲس یِژھ عمل منافقن آسان۔ اگر حضوٗر أزکِس دورس منٛز موٗجوٗد آسہِ ہن، پتہٕ وٕچھان تِم اَسہِ ہی اُمت، اَسہِ منٛز آسن کروڑ بٔدۍ کتھ لسٹس منٛز؟ منافقن ہٕنٛدِس۔ اللہ تعالیٰ ہن تھوٚو اتھ جایہِ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ سانٮ۪ن گۄناہن روٗد پردٕ، حضوٗرن ہُنٛد رحمت للعالمین تہِ روٗد پننہِ جایہِ برقرار۔ یِہوٚے وجہ اللہ پاکن کوٚر نبیو منٛز کٔمۍ سُنٛد انتخاب؟ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ۔ بیٛاکھ وجہ کیٛازِ آو تِہُنٛدُے انتخاب کرنہٕ؟ تتھ چھُ بُنیٲدی وجہ، تِہنٛدِس جسمس اندر چھُ بیٛاکھ اکھ طاقت موٗجوٗد، سُہ گوٚو حضرت جبرائیل علیہ الصلوۃ والسلام۔ اس کا مطلب حضرت عیسیٰ سٕنٛدِس جسمس اندر چھِ زٕ طاقت۔ اکھ گوٚو نبوتُک معیارِ ایمان، بیٛاکھ آسہِ تِمن ملائکن ہُنٛد معیارِ ایمان۔ کیٛازِ کہِ حضرت عیسیٰ علیہ الصلوۃ والسلام چھِ بِن والد پٲدٕ گٔمٕتۍ۔ تتھ یُس قرآن پاکن پس منظر بیان کوٚر معجزٲتی اعتبار، حضرت جبرائیل علیہ الصلوۃ والسلام دیُت تِہنٛزِ ماجہِ اکہِ قٕسمُک پھۄکھ، یتھ اندر بااختیار پروردگار تِم گٔے کیٛاہ؟ تِمن گوٚو کنسیو گوٚو تِمن اکہِ قٕسمُک۔ اور حضرت عیسیٰ علیہ الصلوۃ والسلام، تِمن چھِ اَمے موٗجوٗب ونان روح اللہ تہِ۔ کیٛاہ چھُکھ ونان؟ یُس روح اللہ چھُ، یہِ چھُ ہوٚتھۍ وجہس پٮ۪ٹھ، یِمن اندر آسہِ ملکن ہٕنٛدۍ تہِ کینٛہہ تاثیرات موٗجوٗد۔ ییٚمہِ ساتہٕ دۄن مخلوقاتن ہٕنٛدۍ تاثیر أکِس شخصس اندر موٗجوٗد گٔے، اکھ تاثیر گوٚو ملکن ہُنٛد، بیٛاکھ گوٚو انسانن ہُنٛد۔ ترٛیٚیِم قوم چھِ جِنات۔ ترٛیٚیِم قوم چھِ، اور یتھ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ یِمے ترٛیٚیہِ قوم ٲسمٕتۍ۔ یا تہٕ ٲسۍ جِنات، یا تہٕ ٲسۍ ملٲیِک، یا تہٕ ٲسۍ انسان۔ یِمن ترٛٮ۪ن قومن عبادتُک قانوٗن چھُ۔ چوٗنٛکہِ یِمو ترٛیٚیو طبقو منٛز کٔر مخالفت جِناتو، یِم شیاطیٖن بنے، تِموٕے شیاطیٖنو منٛز چھُ بوٚڑ شیاطیٖن کُس؟ یِہوٚے دجال۔ اتھ بٔڑِس طاقتس سۭتۍ چھِ ذمہ دٲری، اتھ خلاف گژھن کٔژ طاقت لڑٕنۍ؟ اکھ گژھِ انسٲنی طاقت لڑُن، تِم چھِ حضرت عیسیٰ علیہ الصلوۃ۔ دوٚیِم طاقت گژھِ یِمن خلاف ملائکہ لڑٕنۍ۔ ملک ہیٚکن نہٕ لٔڑِتھ کینٛہہ، لیکن ملکن ہٕنٛدۍ اثرات چھِ حضرت عیسیٰ سٕنٛدِس وجوٗدس اندر موٗجوٗد۔ اتھ ونو ایک تیر سے دو شکار۔ أکِس رنگس منٛز چلاین تِم زٕ رنگ، ملکن ہُنٛد تہِ روزن تاثیرات موٗجوٗد تہٕ انسٲنی تاثیرات تہِ روزن۔ آو تۄہہِ مسلہٕ سمجھ؟ لہذا حضرت عیسیٰ علیہ الصلوۃ والسلام یِم ٲخر زمانس اندر تشریف انن۔ سوال ہٮ۪کو کٔرِتھ؟ اتٮ۪ن چھُنہ تیٚلہِ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام چھُنہ تیٚلہِ امہِ اعتبار عیسیٰ علیہ السلام سٕنٛدِ کھۄتہٕ تہِ افضل، تِکیٛازِ تِم بنٲے پانے پننہِ دستہِ قۄدرت سۭتۍ اللہ تعالیٰ ہن۔ تیٚلہِ کیٛازِ گوٚو نہٕ تِہُنٛدُے انتخاب؟ وٕچھِو مسلہٕ کیٛاہ چھُ۔ أسۍ وَنو، أکِس جایہِ چھُ مول تہِ تہٕ اولاد تہِ۔ مٲلِس چھُ منصب بحیثیت مول، نیٚچوٗ ہیٚکہِ نہٕ یِہنٛدِس منصبس وٲتِتھ بحیثیت مقام۔ لیکن نیٚچوٗ چھُ مفتی صٲب، یہِ چھُ أمِس جُزوی فضیلت۔ اَتھ جُزوی فضیلتس ہیٚکہِ نہٕ مول مُقابلہٕ کٔرِتھ۔ ہُمِس چھُ یُس یہِ منصب حٲصِل چھُ بحیثیت مول، تَتھ مقامس واتہِ نہٕ اولاد، گرچہِ سُہ کوٗتاہ بوٚڑ عالم چھُ۔ لیکن بیٚیہِ طرفہٕ چھُ مٲلِس نیٚچوٗ، سُہ چھُ عالمِ دیٖن، ڈاکٹر چھُ۔ ڈاکٹری عہدس پٮ۪ٹھ چھُ نیٚچوٗ کھڑا۔ اتھ عہدس پٮ۪ٹھ تھاوہون أسۍ نیٚچوٗے، مول ہٮ۪کو نہٕ اوٚتھن کھٲلِتھ۔ پگاہ ییٚمہِ ساتہٕ حکوٗمت انتخاب کرِ، اَسہِ ہسا چھُ کانٛہہ کُنہِ سیٖٹہِ پٮ۪ٹھ تھاوُن، یِم کرن کٔمِس بُلایَن؟ نیٚچوِس، نیٚچوِس بُلایہِ۔ پتہٕ زن کرِ مول احتجاج، ہے، مے چھُ پلومُت، مے چھُ زومُت، أسۍ دپو سر خمِ تسلیٖم۔ مگر ییٚمہِ عُرسی خٲطرٕ یِم شرٲیط گژھن آسٕنۍ، تِم شرٲیط چھِنہٕ ژےٚ اندر موٗجوٗد۔ اتھ چھِ ونان أسۍ فضیلت کلی تہٕ فضیلت جزئی۔ تلک الرسل فضلنا بعضهم علی بعض۔ یُس یہِ آیت چھُ، اتھ منٛز چھِ یِہے فضیلت۔ پیغمبر علیہ الصلوۃ والسلامن آے کینٛہہ معجزات دِنہٕ۔ یِم معجزات آے نہٕ باقین نبیَن دِنہٕ۔ اور یِم معجزات حضرت عیسیٰ علیہ الصلوۃ والسلامن میلے، تِم معجزات آے نہٕ پیغمبر صٲبن دِنہٕ۔ اکہِ اعتبار گژھِ کُنہِ ساتہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام آدم علیہ الصلوۃ والسلامن مقابل برونٛٹھ، جزوی فضیلت۔ اور یُس تِمن منصب تہٕ مقام تہٕ بحیثیت مول، تتھ مقامس منٛز گژھِ آدم علیہ الصلوۃ والسلام برونٛٹھ۔ اور ییٚتھن یُس دجالس سۭتۍ مقابل چھُ، یہِ چھُنہٕ کلی فضیلت کِس بُنیادس پٮ۪ٹھ، یہِ چھُ جزوی فضیلت کِس بُنیاد۔ کیازِ؟ ہُمِس اندر چھُ کفر، سۄ تہِ چھِ اکھ جزوی اکھ خوٗبی تٔمِس اندر۔ اور یُس تِہنٛدِس کفرس سۭتۍ مقابل کرِ، تتھ گژھِ سۄے جزوی فضیلت آسٕنۍ، اور سُہ جزوی فضیلت کٔمِس چھِ حٲصِل؟ آو تۄہہِ مسلہٕ سمجھ؟ وۄنۍ چھُنہ اَتٮ۪ن مسلہٕ۔ تُہۍ ؤنِو۔ یہِ چھُ کٲشِر پٲٹھۍ عیسیٰ علیہ السلام کرِ جہادٕے۔ صحیح۔ باقٕے انبیاء کرام علیہ الصلوۃ والسلام چھُنہ عیسیٰ علیہ السلام سٕنٛدِ کھۄتہٕ زیادٕ، مطلب، بیٹل فیلڈس منٛز زیادٕ لوٚڑمُت۔ مطلب، موسیٰ علیہ الصلوۃ والسلامن چھُ فرعونس سۭتۍ طاقتس سۭتۍ۔ عیسیٰ علیہ السلامس متعلق چھُنہٕ، مطلب، اَسہِ میلنٕے کہِ تٔمۍ چھُ کُنہِ بٔڑِس طاقتس خلاف تیوٗت بوٚڑ جہاد کوٚرمُت، یِتھ کٔنۍ موسیٰ علیہ السلام۔ ہاں، بالکل، یہِ چھُ صحیح۔ تیٚلے چھُنہ، وٕچھِو، اگر أسۍ یِم سٲری کٔڑی جمع کرو، ہر زمانس اندر چھُ ہر نبیَس اکھ مقابل روٗدمُت۔ اور سُہ چھُ تِہنٛدِس زمانس منٛز ساروی کھۄتہٕ بوٚڑ طاقت اوسمُت۔ أسۍ چھِ فرعون سُنٛد نظریہ پران۔ یۄس تۄہہِ مثال دِژوٕ، فرعون کتہِ اوس تیوٗتاہ بوٚڑ، یوٗتاہ أسۍ سمجھمُت چھُ؟ فرعونن ییٚمہِ ساتہٕ یہِ چیٖز ووٚن، وقال فرعون انا ربکم الاعلیٰ، تاریخی روایتن منٛز چھُ پننِس خۄداے آسنس یۄس تٔمۍ دٔلیٖل دِژ، یۄس تٔمۍ دٔلیٖل ساروی کھۄتہٕ مضبوٗط دٔلیٖل دِژ۔ تاریخی روایتو اعتبار چھُ کہِ تِمو ہسا چلو تیٖر اکھ ہیوٚر کُن۔ أکِس گاڑِ لوٚگ تیٖر، تٔمِس ووت، تِہُنٛد جسم پیوٚو چھٔلۍ چھٔلۍ پتھر۔ تٔمۍ دیُت قومس نظرِ، "دیکھو، میں نے سچے اللہ کو مارا جس کو آپ اللہ سمجھتے ہو۔" یِم تٔمِس پنٕنۍ ٲسۍ، تِم ٲسۍ دَپان، "افسوس کی بات، یتھ چھُکھ ژٕ سمجھان، یہِ ہسا اتھ چیٖزس چھُ ناو خۄدٲیت۔ ژےٚ مورتھن سُہ جانور یُس ژےٚ وٕچھتھن۔ یُس گاڈٕ ہٲنز چھُ، سُہ چھُ آبس اندر أنٛدرٕ کنہِ نیٚبٕرۍ تیٖر ماران تہٕ کنہِ سۭتۍ چھُ سُہ تٔمِس ماران، پھر تو وہ آپ سے بڑھ کر خدا ہوا۔" دوٚیِم چیٖز، فرعونن ییٚمہِ ساتہٕ خۄدٲیتُک دعویٰ کوٚر، لُکو وُچھ، یہِ چھُ بیت الخلا گژھان، یہِ پِشاب کھار کران، یہِ کم بخت ہیٚکہِ خۄداے ٲسِتھ؟ بظٲہِر کوٚر تٔمۍ اَکہِ بَڑِ چیٖزُک دعویٰ کوٚر تٔمۍ، لیکن لُکن ہٕنٛزن نظرن منٛز اوس نہٕ تٔمۍ سُنٛد مقام تہٕ مرتب۔ ییٚلہِ ہر دورس اندر أسۍ تُلو، مثلاً نبیَس یُس تہِ مُقابل آمُت چھُ، سُہ چھُ اوسمُت تَتھ قومس منٛز ساروی کھۄتہٕ زیادٕ مضبوٗط مُقابل، لیکن تیُتھ مُقابل چھُنہٕ اوسمُت کینٛہہ یُتھ مُقابل حضرت عیسیٰ علیہ الصلوۃ والسلامن پیٚیہِ کرُن۔ وۄنۍ چھُ مسلہٕ، حضرت عیسیٰ کوٚر نہٕ مُقابل، تَتھ چھُ بُنیٲدی وجہ۔ حضرت عیسیٰ سٕنٛز ابتدا، تِہنٛدِ زندگی ہُنٛد ہر کانٛہہ پوہر چھُ معجزٲتی، یہ خلاف قانون ہے۔ تِہُنٛد زیُن وٕچھِو، عام قانون سے ہٹ کر۔ تٔمۍ سُنٛد بچپن کِس دورس اندر کلام کرُن، یہ کانٛہہ عام قانون سے ہٹ کر۔ یُس تِہنٛز زندگی گُزرٕنۍ چھِ، تتھ اندر یِم تہِ عجایبات، تِم تہِ چھِ عام قانون نِش نٮ۪بر۔ حضرت عیسیٰ علیہ الصلوۃ والسلامن ٲس مکمل زندگی گُزارٕنۍ، مگر سۄ مکمل زندگی تمیُک نصف وقفہٕ آو رُکاونہٕ، یتھ اندر تِم آسمانس پٮ۪ٹھ رُکاونہٕ آے۔ یۄس تِہنٛز باقٕے مکمل زندگی گُزرِ، سۄ گُزرِ تتھ حالس منٛز ییٚمہِ ساتہٕ دجال وسہِ اور وہ ان کے ساتھ مقابلہ کرے گا۔ ٹھیٖک، وۄنۍ چھُ اَتھ بیٛاکھ سوال اَکھ۔ ختمِ نبوتس ووٚنوُ تۄہہِ، اَتھ چھِ زٕ قٕسٕم۔ اَکھ ووٚنوُ تۄہہِ مقامی، بیٛاکھ ووٚنوُ تۄہہِ، یعنی اَکھ ووٚنوُ تۄہہِ کُنہِ پٔرٹِکیوٗلَر زمانہٕ اعتبار، بیٛاکھ ووٚنوُ تۄہہِ کُنہِ مرتبہٕ اعتبار۔ عیسیٰ علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ دُبارٕ یِن، مرتبہِ ختمِ نبوت یُس چھُ، تَتھ پیٚیہِ نہٕ کانٛہہ فرقٕے۔ صحیح۔ مگر یُس یہِ زمٲنی ختمِ نبوت چھُ، چوٗنٛکہِ عیسیٰ علیہ الصلوۃ والسلام چھِنہ نبی، ییٚلہِ تِم دُبارٕ یِن، یُس تِمن نبوت چھِ، سُہ چھُ تِمن، مطلب، سُہ چھُ تِمن، تَتھ چھِ أسۍ وَنان کٲشِر پٲٹھۍ، سُہ چھُ تِہنٛدِس جسمس سۭتۍ جُڑِتھ۔ جسمس سۭتۍ جُڑِتھ، سُہ ہیٚکہِ نہٕ الگ گٔژھِتھ۔ ٹھیٖک۔ وۄنۍ اگر تِم دُبارٕ یِن، چاہے تِم یِن رسول اللہ صلی اللہ علیہ وسلم اُمتی بٔنِتھ، مگر چوٗنٛکہِ یُس تِم دُبارٕ یِنُے چھُنہ، سُہ چھُنہ، أسۍ چھِنہ دَپان عیسیٰ علیہ السلام یی، یعنی نبی یی دُبارٕ۔ سُہ ہیٚکہِ نہ تیٚلہِ ختمِ نبوتِ زمانیَس وٕچھو، یہِ گژھِ تیٚلہِ، اگر أسۍ وٕچھو، مسلہٕ چھُنہ گۄڈٕنٮ۪تھ، ییٚمہِ ساتہٕ أسۍ یہِ ختمِ نبوت زمان چھِ سمجھاوان، تَمہِ ساتہٕ چھِ أسۍ یہِ تشریح کران کہِ حضور علیہ الصلوۃ والسلام یِم پیغمبر ظہور اعتبار ٲخری بناونہٕ آے، یہِ ہسا چھُ سُہ زمان یُس تمام نبیَن ہٕنٛدۍ زمان پتہٕ زمان چھُ، یُس تمام نبیَن ہٕنٛدۍ پتہٕ زمان چھُ۔ اَمہِ زمان برونٛٹھ یِم نبی گُزریمٕتۍ چھِ، تِمن چھِ پننِس پننِس زمانس منٛز نبوت میلیمٕژ۔ یُس حضرت عیسیٰ علیہ الصلوۃ والسلام نبی بٔنِتھ یِیَن، سوال چھُ، یِم یِیہِ نا نٔو نبوت ہٮ۪تھ کِنہٕ پرٛٲنۍ نبوت ہٮ۪تھ؟ ہر کانٛہہ دِ جواب، یِمن نسا یی نٔو پیغمبری دِنہٕ، پیغمبری ٲس یِمن گۄڈے۔ اس کا مطلب تِمن چھِ یہِ نبوت پننِس زمانس منٛزٕے میلیمٕژ۔ وۄنۍ یِیَن تِم نبی، تِہُنٛد وجوٗد یی، نبوت یی نہٕ تِہنٛز نٔو۔ اور وجوٗد چھَنہٕ پیغمبری آسان کینٛہہ، کانٛہہ وجوٗد چھُ پیغمبری بنان نبوت سۭتۍ، اور ییٚمہِ ساتہٕ تِہُنٛد وجوٗد وَسہِ، تِمن وَسہِ نہٕ نبوت نٔو سۭتۍ کینٛہہ، بلکہِ تِہنٛدِس وجوٗدس چھُ پیغمبری گۄڈَے سۭتۍ۔ اس کا مطلب تَمہِ ساتہٕ یہِ وجوٗدٕے ہوٚت، نبوت یی نہٕ، نبوت تو پیچھے سے چلی آ رہی ہے۔ تۄہہِ چھُو مسلہٕ سمجھ یِوان؟ یہِ چھُ مسلہٕ۔ خبر تۄہہِ آوا سمجھ؟ چلو، الحمدللہ۔ بعثہ اللہ علی رأس 40 سنة۔ رسول اللہ علیہ الصلوۃ والسلام، تِم آے مبعوث کرنہٕ ییٚلہِ تِہنٛز عمرِ مبارک کٔژ گٔے؟ مےٚ کَرے زٕ لفظ بیان، اکھ خلق، بیٛاکھ، زٕ بعثت گٔے۔ اکھ گٔے بعثت بشکلِ خلقت، بیٛاکھ بعثت گٔے بشکلِ نبوت۔ 40 ؤری برونٛٹھ، زینہٕ پٮ۪ٹھ برابر 40 ؤری تام۔ یِمن 40 ؤرین مُتعلق کیٛاہ چھِ أسۍ عقیٖدٕ تھاوُن؟ اصل چھِ یِم 40 ؤری تِم، یِمن خٲطرٕ کانٛہہ قانوٗن چھُنہٕ۔ اَسہِ لوٚگ یہِ قانوٗن بذریعہ دیٖن پَے، اَسہِ چھُ احترام تِمن 40 ؤرین تہِ کرُن۔ لیکن تِمن 40 ؤرین یِمو شخصو محمد بن عبداللہ مون نہٕ کینٛہہ، کیٛاہ تِم روٗدیا کُفرس اندر؟ ییٚلہِ نہٕ گۄڈٕنیتھٕے پیغمبر علیہ الصلوۃ والسلامو پنٕنۍ نبوت ظٲہِر کٔرٕے، اس کا مطلب قوم اوس نہٕ بُتھِ مکلف امہِ چیٖزُک۔ ییٚلہِ نہٕ قوم امہِ چیٖزُک مکلف اوس کینٛہہ، یہِ اتھ زمانس اندر اوس لُکن پٔتمِس نبی سٕنٛز شریعت اپناونُک حُکم۔ یِہوٚے وجہ چھُ کہِ محمد عربی علیہ الصلوۃ والسلام تِم روٗدۍ یِمن 40 ؤرین مکمل تتھ غارِ اندر بار بار گژھان اور فطرتٕکۍ تِم معاملات، اللہ تعالیٰ ہس بندگی، عبادت، ریاضت، پننہِ اعتبار معاملات سر انجام دِوان، مگر تِمن دۄہن ہٕنٛز دِژٕکھ نہٕ قومس دعوت۔ یِہوٚے وجہ چھُ زینہٕ پٮ۪ٹھ 40 ؤری۔ اتھ منٛز کٔژ ؤری ٲے یُس پیغمبر صٲبس زینُک تٲریخ چھُ یِوان؟ کٔژِ لٹہِ آو؟ 40 ؤرین اندر یِیہِ 40 لٹہِ سُہ دۄہ، یتھ دۄہس اندر انسان دُنیاہس آمُت۔ سُہ چھُ اصلس منٛز اکوے دۄہ آسان، مگر تٲریخ اعتبار۔ یِمن 40 ؤرین اندر چھِ أسۍ وٕچھان، حضور علیہ الصلوۃ والسلامو کٔر نہٕ قومس برونٛٹھ کنہِ پننہِ ذاتٕچ زانٛہہ دعوت پیش، چہ جایہِ کہِ پتہٕ آسہِ قومس ووٚنمُت کہِ بہٕ ہسا چھُس فلٲنۍ تٲریخس زامُت۔ گٔے یِم 40 ؤری۔ ییٚلہِ 40 ؤری مکمل گٔے، امہِ پتہٕ آیہِ پیغمبری۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، ییٚلہِ 40 ؤری مکمل گٔے کہِ پیغمبر علیہ الصلوۃ والسلام بحیثیت پیغمبر اور بحیثیت رسول مبعوث کرنہٕ۔ اس کا مطلب رسولیتُک دور کر چھُ؟ 40 ؤری ییٚمہِ ساتہٕ مکمل گٔے۔ سُہ کِتھ کٲٹھۍ گوٚو؟ ییٚمہِ ساتہٕ سورہ علق ووٚتھ، ہاں، یا محمد اقرأ، یا محمد اقرأ۔ حضرت جبرائیل علیہ الصلوۃ والسلام یۄس گۄڈٕنِچ وحی أنۍ، اقرأ باسم ربک الذی خلق، پٔرِو حض یا رسول۔ حضور علیہ الصلوۃ والسلام فرموو، لا ادری، ہاں، بہٕ نہ حض چھُس زانان، بہٕ نہ حض ہٮ۪کہٕ پٔرِتھ۔ پیغمبر صٲبو کیٛازِ پوٚر نہٕ اتھ موقعس اندر؟ سیرت نگارو چھِ اکھ عجیب و غریب کتھا بیان کٔرمٕژ۔ اگر کٲنٛسہِ ان پڑھس ونو نا، تلو ژٕ وَن اے، سُہ ہیٚکیٛاہ ؤنِتھ؟ ان پڑھس اگر ونو، پَر سا اے، یِتھ کٲٹھۍ سٲنۍ بچہِ چھِ نافہم گژھان سکوٗل، تِم چھِ گرِ پٔرِتھ آسان، استاد چھُ دپان، پَر سا اے، وہ پڑھ سکتا ہے۔ وۄنۍ اگر تٔمِس کاپی دِمو اتھس کٮ۪تھ، تلو وَن یتھ منٛز کُس چھُ اے، سُہ ہیٚکیٛاہ ؤنِتھ؟ سمجھ چھا یِوان؟ پیغمبر علیہ الصلوۃ والسلام یہِ چیٖز ونناو، اے محمد پٔرِو، اقرأ باسم ربک الذی۔ حضورو فرمو، لا ادری ولا اقرأ، بہٕ نہ حض ہٮ۪کہٕ پٔرِتھ۔ أمۍ سا نہٕ کیٛازِ فرموکھ یہِ؟ اگر جبریل فرمو پٔرِو، ہُمو دوہرے الفاظ، ہُم کیٛازِ ہیٚکن نہٕ پٔرِتھ؟ سیرت نگارو چھُ اتٮ۪ن جواب لیوٗکھمُت، حضرت جبرائیل علیہ الصلوۃ والسلامن اوس اکھ دستاویز اتھس کٮ۪تھ، اتھ منٛز ٲسۍ یِم آیات لیکھِتھ۔ جبریلو کوٚر اشارٕ، اقرأ یا محمد، اے پیغمبر، یُس یہِ صحیفہٕ چھُ، امہِ منٛز پٔرِو یِم کلام۔ چونکہ نبیَس مُتعلق چھُ قرآن پاک بیان کران، تِم ہسا ٲسۍ اُمی۔ تِم ٲسۍ اُمی، چھِ ونان تتھ ذاتس، یِم نہٕ کاغذاتن تہٕ اوراقن پٮ۪ٹھ نقوٗش ہیٚکن پٔرِتھ۔ بیٛاکھ گٔے زبان۔ زبان چھنہٕ پٔڑیٖنن خٲطرٕ یوت ضروٗری۔ اگر کانٛہہ ان پڑھ تہِ آسہِ، خدا نخواستہ، سُہ تہِ ہیٚکہِ الفاظ دۄہرٲیِتھ۔ بیٛاکھ گوٚو، أمِس ونو، تلہٕ حض یِم الفاظ یِم لیکھِتھ چھِ، یِمو منٛز وٕچھ کُس لفظ کُس چھُ، سُہ پَر۔ اتھ منٛز اگر کانٛہہ دپہِ، بہٕ نہ حض ہیٚکہٕ پٔرِتھ کینٛہہ، اس کا مطلب، یہِ چھُ سٲنِس ماحولس منٛز ان پڑھ آسان، مگر نبیَس مُتعلق ہٮ۪کو نہٕ یہِ لفظ بیان کٔرِتھ۔ نبی سٕنٛز شان چھِ یہِ، تِمن مُتعلق کوٚر قرآن پاکن بیان، تِم ٲسۍ اُمی، کہِ کِتابہِ پٮ۪ٹھ ہیٚکہِ ہا نہٕ تِم پٔرِتھ، مگر ییٚلہِ اللہ پاکن 23 ؤرین مکمل تربیت فرمٲو، تِم بنے پانہٕ معلم انسانیت۔ صرف نہٕ معلم اسلام کینٛہہ، بلکہِ کیٛاہ بنے؟ معلم انسانیت۔ پتہٕ ٲسۍ تِم صحابہ کرامن باضٲبطہٕ ہیٚچھناوان، الف کِتھ کٲٹھۍ چھُ لیکھُن، اتھ کٕم شوشہٕ چھِ ترٛاوٕنۍ، ہیٚرِم حصہٕ کوٗتاہ موٚٹ گژھِ آسُن تہٕ بٔنِم کوٗتاہ توٚن، با آسہِ لیکھُن کہِ امِچ ماترا کۭژاہ زیٖٹھ گژھِ آسٕنۍ، نۄقطہٕ چھا ہیٚرٕ ترٛاوُن کِنہٕ بۄنہٕ ترٛاوُن، جزمہِ ہٕنٛز شکل کِتھ کٲٹھۍ، سیٖنٕکۍ شوشہٕ کِتھ کٲٹھۍ بناوٕنۍ۔ یہِ گوٚو تیٚلہِ، ییٚلہِ 23 ؤرین مکمل تربیت گٔے من جانب اللہ، تیٚلہِ آے تِم بناونہٕ معلم انسانیت۔ ابتدا ٲس اُمیت اور انتہا ٲس معلم انسانیت۔ مگر یہِ کر سپدیو؟ ییٚمہِ ساتہٕ رسول رحمت علیہ الصلوۃ والسلام نبوت میلے۔ زٕ لفظ چھِ، اکھ چھِ زمانے ولادت یا اکھ چھِ ولادتُک دور آسان، بیٛاکھ چھُ مقصدِ ولادتُک دور آسان۔ ولادتُک دور ٲسۍ 40 ؤری، اور یُس مقصدِ ولادت ٲس، تِم ٲسۍ 23 ؤری۔ اُمت کہِ خٲطرٕ بنیو قانوٗن کُم ؤری؟ 23 ؤری۔ 40 ؤری آو نہٕ سانہِ خٲطرٕ قانوٗن بناونہٕ، سُہ چھُنہٕ سانہِ خٲطرٕ قانوٗن کینٛہہ۔ تِمن 40 ؤرین کیٛاہ کوٚر رسولِ رحمت علیہ الصلوۃ والسلامو، سُہ روٗد نہٕ سانہِ خٲطرٕ قانوٗن۔ البتہ ییٚمہِ ساتہٕ 23 ؤری مُکمل گٔے، یا سا 40 ؤری مُکمل گٔے، نبوت آیہِ، اَتہِ پٮ۪ٹھ گوٚو سانہِ خٲطرٕ قانوٗن شروٗع۔ بلکہِ اگر اتھ تہِ تفصیٖل کرو، یِم 23 ؤرین اندر تِم چیٖز یِم حضوٗرن ہٕنٛدِ ذاتہٕ خٲطرٕ خاص ٲسۍ، مثال کے طور پر رسول اللہ علیہ الصلوۃ والسلام پیغمبر بناوُن، یِمو کٔژ نکاح کٔرۍ پننہِ زندگی اندر؟ 11۔ 11۔ نکاح کٔرِکھ نو اور بیٚیہِ آسہٕ باندیات زٕ، أسۍ وَنو 11۔ چاہے تِم باندی آسہٕ یا تِم یا سا منکوحات آسہٕ، یِم چھِ پوٗرٕ 11وے اُمت چہِ ماجہِ۔ لیکن اُمتس منٛز کانٛہہ اکھ فرد صحابہ کرامو پٮ۪ٹھ آز تام بیک وقت یِمو ژورو علاوٕ آسن نکاح کٔرمٕتۍ؟ سوال گژھِ کھڑا، اگر مےٚ پیغمبر صٲبُن کلمہٕ چھُ پوٚرمُت، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ پوٗنٛژِم نکاح کٔرِتھ بیک وقت؟ ییٚلہِ حضوٗرو 11 نکاح کٔرۍ سانہِ خٲطرٕ، اَمہِ موٗجوٗب وٕچھِو تُہۍ حضوٗر علیہ الصلوۃ والسلام ہٕنٛز زندگی اندر تِم بٔڑۍ بار واقعات، یِمن ہُنٛد تعلق صرف اور صرف محمد عربی علیہ الصلوۃ والسلام کِس ذاتس سۭتۍ۔ سُہ چھُنہٕ اُمت کہِ خٲطرٕ قانوٗن، سُہ چھُ صرف تِہنٛز خصوٗصیت۔ حضوٗرو کوٚر معراج، أسۍ چھِ تتھ معجزٕ ونان۔ اُمتس منٛز ہیٚکہِ نہٕ تتھ پٮ۪ٹھ عمل کٔرِتھ۔ ژٔنٛدرس کُن کوٚرُکھ اِشارٕ، یا کیٛاہ چھُ قرآن پاکس منٛز؟ شق القمر۔ ژٔنٛدرس کٔژ حصہٕ گٔے؟ پیغمبر صٲب ٲسۍ وتہِ پکان، کُلۍ ٲسۍ لیٚمن، تِم ٲسۍ سلام کران، کنہِ ٲسۍ سلام کران، تِم ٲسۍ وتھ تراوان یَلہٕ، جانور ٲسۍ ہم کلام گژھان، یا رسول اللہ، یا رسول اللہ۔ آز سونٛچہِ انسان، نہ حض سٲنۍ گاو کیٛازِ کرِ نہٕ کتھ؟ یِم آسہٕ خصوٗصیت محمد عربی علیہ الصلوۃ والسلام۔ انگشتِ شہادت ترٲوٕکھ أکِس بانس اندر، صحابہ کرام 316 صحابہ ٲسۍ یِمو یَڈ بٔرِتھ چیوٚو۔ بیٚیِس رِوایتس منٛز چھِ 1121 صحابہ ٲسۍ یِمو یَڈ بٔرِتھ ترٛیش چیٚیہِ۔ یہِ اوس معجزٲتی ماحول۔ کینٛہہ ٲسۍ خصوٗصیتی ماحول، کینٛہہ اوس معجزٲتی ماحول۔ یِم زٕ چیٖز چھِنہٕ اُمت کہِ خٲطرٕ قانوٗن بنان، یعنی کہِ نبوت کٮ۪ن 23 ؤرین اندر تہِ چھُ اکھ بٔڑ بار فیصد سۄ چھِ نبی سٕنٛدِ خٲطرٕ خاص آسان، اُمت ہیٚکہِ نہٕ تتھ منٛز عمل کٔرِتھ۔ بعثہ اللہ علی رأس 40 سنة، اللہ تعالیٰ ہن کٔرۍ تِم مبعوث بحیثیت پیغمبر، ییٚلہِ تِہنٛز عمر مبارک 40 ؤری سپدے۔ فاقام بمکة 10 سنین، پتہٕ روٗدۍ محمد عربی علیہ الصلوۃ والسلام نبوت مِلنہٕ پتہٕ مکہ شریفس اندر کٔژ ؤری؟ 13 ؤری۔ مگر ییٚتھٮ۪ن چھُ کٔژن ؤرین ہُنٛد تذکرٕ آمُت؟ 10 ؤرین ہُنٛد تذکرٕ۔ برونٛٹھ کُن، وبالمدینة 10 سنین، اور مدینہ پاکس منٛز روٗدۍ 10 ؤرین۔ اصل کرٕ بہٕ تۄہہِ کتھ عرض، یہِ کیٛاہ چھُ؟ اتھ چھُ ونان کسرِ عدد۔ کسرِ؟ تۄہہِ منٛز آسہِ کانٛہہ 21 وُہُر، تۄہہِ پرٛژھوٕ اُستاد، تلہ وَن ژےٚ کیٛاہ چھے وٲنٛس؟ ہے 20 21 حض۔ وۄنۍ چھا 20 پوٚز کِنہٕ 21 چھُ پوٚز؟ مگر جواب دِتۍ أمۍ زٕ۔ مٲلۍ سُنٛد حض 40 45 حض چھُ، 40 45 حض۔ اتھ چھِ ونان کسرِ عدد۔ کُنہِ ساتہٕ چھُ کانٛہہ انسان پنٕنۍ عمر مکمل ونان، بہٕ حض چھُس 30 وُہُر۔ یہِ تہِ چھُ اکھ جواب۔ بیٛاکھ جواب، 28 30 حض آسہٕ بہٕ، 28، 28 30 حض چھُس۔ یہِ جواب تہِ چھُ ٹھیٖک۔ یُس أمۍ یہِ 28 ووٚن، أمۍ کوٚرا 20س اِنکار، 30س اِنکار؟ 30س آو نہٕ اِنکار کرنہٕ۔ دراصل چھُ سٲنِس عُرفس منٛز جواب دِنُک یہِ اکھ اسلوب یہِ تہِ موٗجوٗد۔ یِہوٚے اسلوب اوس عربس منٛز تہِ۔ ییٚلہِ تِمن کانٛہہ اوس پرٛژھان، وَن حض محمد عربی علیہ الصلوۃ والسلام عمرِ مبارک، ہے 60 63 حض۔ أکۍ دیُت جواب 63 حض۔ بیٚیہِ دیُت جواب 60 63 حض ٲسۍ، 63 65 حض ٲسۍ۔ یِمو منٛز چھُ صحیح جواب 63ٕے۔ یِمو منٛز چھُ صحیح جواب کیٛاہ؟ مگر ہُہ کیٛازِ چھُ 2 ؤری کم، 2 ؤری زیادٕ؟ یہِ چھُ سون عُرف، سون ماحول۔ أسۍ چھِ ماحولس اندر یِہوٚے زبان استعمال کران۔ لہذا اتھٮ۪ن یِم بظٲہر أکِس جایہِ 2 ؤری کم گٔے، بیٚیِس جایہِ گٔے 2 ؤری زیادٕ، امیُک مطلب گوٚو نہٕ کہِ 2 ؤری ٲسۍ کم، بلکہِ چھُ سانہِ عُرفس اندر گفتگو کرنُک اندازٕ یِہوٚے۔ أسۍ ہٮ۪کو سٲنِس مٲلِس ؤنِتھ، وَن حض ژےٚ کیٛاہ حض چھے عمر؟ 60 65 حض۔ اَپُز چھُ، راتھٕے کوٚرُتھ حج، اَپُز چھُ۔ ہے مےٚ کُس سُہ اَپُز ووٚن؟ یا ہیٚکٮ۪کھ 60 ٲسِتھ، یا ہیٚکٮ۪کھ 65 ٲسِتھ۔ ژےٚ ووٚنُتھ 60 65، زٕ عمرٕ کَتہِ؟ ہے مےٚ حض چھُ مٲلۍ تہِ اَمے طریٖقہٕ الفاظ استعمال کٔرِتھ۔ سٲنِس ماحولس منٛز چھُ جواب یِتھَے کٲٹھۍ دِوان۔ اَمیُک مطلب چھُ، یۄس بٔڑ گِنتی چھِ یا لۄکٕٹ گِنتی، دۄیو منٛز چھِ اَکٲے پوٚز، مگر بیٚیِس ہٮ۪کو نہٕ اَپُز ؤنِتھ۔ کیٛازِ؟ تَمیُک تعلق چھُنہٕ کلامس سۭتۍ چھُ کینٛہہ، تَمیُک تعلق چھُ سٲنِس کلچرس سۭتۍ، سٲنِس تہذیٖبس سۭتۍ۔ یِم چھِ تہذیٖبی جواب آسان، یِم چھِنہٕ حتمی جواب آسان۔ تو حضرت انسن ییٚمہِ ساتہٕ بیان آو کرنہٕ، تِمو ژٔٹۍ یِم 3 ؤری۔ حضوٗر روٗدۍ مکہ شریٖفس اندر کٔژ ؤری؟ 10 ؤری۔ مگر 10 چھُنہٕ 13س مُخٲلِف، ییٚلہِ برونٛٹھ کُن رِوایتہٕ پکو، تتٮ۪ن چھُ صحابہ بیان کران، بلکہِ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ أکِس رِوایتس اندر صراحتاً بیان کران کہِ حضور علیہ الصلوۃ والسلام کوٚر بعثت پتہٕ مکہ شریفس اندر کٔژ ؤری انتظار؟ 13 ؤری۔ اور مدینہ پاکس اندر 10 ؤری۔ 10 تہٕ 13 کٔژ گٔے؟ گٔے نا مکمل؟ البتہ سانہِ خٲطرٕ کیٛاہ چھُ یہِ گِنتی زٲنِتھ، کیٛاہ چھُ سانہِ خٲطرٕ سبق؟ اُمتِ مسلمس برونٛٹھ کَنہِ چھِ زٕ دور موٗجوٗد۔ یُس دعوتُک اَسہِ سلسلہٕ چھُ، علماء طبقہٕ چھُ، یا سون کالجن اندر تِم یِم سٲنۍ مذہبی سٲتھی چھِ، تِم چھِ یژھان تتٮ۪ن دیٖنی محنت کرٕنۍ۔ تِمن پزن زٕ دور پنٕنۍ جایہِ ذہنس منٛز تھاوٕنۍ۔ اَسہِ چھُ کُنہِ ساتہٕ دیٖن تیوٗتاہ زیادٕ سمجھ یِوان، تیوٗتاہ زیادٕ، أسۍ چھِ جہالتہٕ کِس دورس منٛز یژھان مدینہ پاک چہِ کتھٕ بیان کرٕنۍ۔ یہِ مدینہ پاکس اندر فتوحات، ترقی، اسلامس اوس اکھ عجیب و غریب بہار، کامیٲبی، اسلامس گٔے تکمیل۔ أسۍ چھِ کُنہِ ساتہٕ مدینہ پاکُک دور یژھان کتہِ بیان کرُن؟ تتھ زمانس منٛز ییٚتہِ نہٕ مدینہ پاکُک دور برداشت گژھِ۔ وُنہِ چھِ لُکھ تِمن رسوٗماتن تہٕ رِواجاتن اندر گرفتار۔ اتھ دورس اندر چھِ اسہِ سۄے محنت کرٕنۍ یۄس محنت رسول رحمت علیہ الصلوۃ والسلام کتہِ کٔر؟ مکہ شریفس۔ اتھ قومس ہٮ۪کو نہٕ أسۍ مدینہ پاکُک دیٖن ؤنِتھ، یہِ نہیں سمجھ پائیں۔ یہِ چھُ اسہِ سمجھُن۔ یِم 13 ؤری تہٕ 10 ؤری کیٛاہ چھِ سانہِ خٲطرٕ سبق دِوان؟ ییٚتھٮ۪ن نہٕ لُکن دیٖنُک شعوٗر آسہِ، تتھٮ۪ن گژھِ نہٕ دیٖن تَمہِ نوعیت پیش کرُن۔ بہٕ کرٕ پننٮ۪ن اُستادن ہٕنٛز اکھ کتھ عرض۔ اسہِ چھُ فکرِ دیوبندس اندر، بہٕ کرٕ پننٮ۪ن علماہن ہٕنٛز امہِ موٗجوٗب کتھ عرض کہِ تِہُنٛد چھُ پوٚرمُت، باقین ہُنٛد تہِ چھُ الحمدللہ پران، مگر رژھا چھِ یِہنٛدِس پٮ۪ٹھ زیادٕ پہم نظر۔ تھانوی صٲبو کوٚر بیان، بہٕ گوس اکہِ دۄہ سفر کرنہِ، ٹرینہِ منٛز اوسُس بہٕ۔ ٹرینہِ منٛز اوسُس بہٕ، مےٚ ہسا وٕچھ اتہِ تھوڑا کینٛہہ چیٖز غلط گژھان۔ امر بالمعروف تہٕ نہی عن المنکرُک جذبہٕ مدِ نظر تھٲوِتھ مےٚ کرے یِمن رُکاونٕچ کوٗشش۔ لیکن چوٗنٛکہِ تیٖتِس کالس اوس نہٕ مےٚ زندگی منٛز یہِ تجرُبہٕ برونٛٹھ کُن آمُت کینٛہہ کہِ انکار کرنس چھُ گۄڈٕنیتھ یہِ چیٖز تہِ وٕچھُن، أمِس بٕتھمہِ سٕنٛز زٔمیٖن کۭژاہ چھِ زرخیز۔ یہِ چھا جلدی ماننہٕ خٲطرٕ تیار کِنہٕ یہِ چھُنہٕ جلدی ماننہٕ خٲطرٕ تیار؟ اگر أمِس زٔمیٖن زرخیز، لیکن اگر یہِ کمزور آسہِ، یہِ ما کرِ انکار۔ یِم چیٖز ٲسۍ نہٕ برونٛٹھ کَنۍ، یعنی کہِ عملی تجرُبہٕ اوس نہٕ کینٛہہ۔ یُتھُے بہٕ أمِس نوجوانس گوس یہِ چیٖز وننہٕ خٲطرٕ، گوٚبرا، یہِ حظ چھُ گۄناہ۔ اے، تٔمۍ دوٚپ، ژٕ آکھ مےٚ بیٛاکھٕے نوٚوُے دیٖن وننہِ، بہٕ چھُسے نہٕ یہِ دیٖن ویٖن مانان۔ تھانوی صٲب چھُ دَپان، اس دن مجھے افسوس ہو گیا۔ ہر کٲنٛسہِ گژھِ نہٕ ڈائریکٹ دعوت دِنۍ، گۄڈٕنیتھ چھُ وٕچھُن أمۍ سُنٛد مزاج تہٕ ضمیٖر کیُتھ چھُ۔ یہِ اوس وُنِس تام لۄکُٹ گۄناہ کران، مےٚ رُکایو یہِ، مگر مےٚ وٕچھ نہٕ أمۍ سٕنٛز طبیعت۔ اتھ انکارس منٛز ژھُن أمۍ بوٚڑ گۄناہ کٔرِتھ۔ مےٚ کٔر أمِس کھۄرن تھپھ، ژٕ یُس گۄناہ کران چھُکھ ژٕ کر، مگر یُس ژےٚ یہِ لفظ بیان کوٚرُتھ، أمۍ نِش کر ژٕ توبہٕ، دیٖنس مہ کر ژٕ مذاق۔ مننس سماجت کٔرِتھ کوٚر مےٚ سُہ امہِ خٲطرٕ آماد۔ اسہِ تہِ چھُ کُنہِ ساتہٕ یہِ چیٖز گژھان، أسۍ چھِ کٲنٛسہِ بیٚنہِ گژھان، ییٚمِس نہٕ نٮ۪مازِ ہٕنٛز بالکل تہِ رغبت آسان، أسۍ چھِ تٔمِس گژھان، ہے نٮ۪ماز پَر حظ، یہِ چھُ غلط۔ أمِس چھَنہٕ ڈائریکٹ دعوت دِنۍ، یہِ چھُ گۄڈٕنیتھ نٮ۪مازِ خٲطرٕ مانوٗس کرُن، یہِ گژھِ نٮ۪مازِ متعلق گژھِ دِلس اندر سُہ احترام پٲدٕ کرُن۔ اس کا مطلب مدینہ پاکُک دور تہِ چھُ برحق، مکہ شریفُک دور تہِ چھُ۔ حضور علیہ الصلوۃ والسلام چھُ اُمتس برونٛہہ کَنہِ پنٕنۍ دۄنوَے دور تھٲومٕتۍ۔ اے میانیو اُمتیو، تُہۍ وٕچھِو تُہۍ کتھ دور کِس ماحولس منٛز چھُو، تۄہہِ یُس ارد گرد رہن سہن چھُو، تُہۍ وٕچھِو تتہِ کیُتھ ماحول چھُ۔ تتہِ چھا مکی دورُک ماحول کِنہٕ مدینہ پاکُک ماحول؟ اگر لُکن دیٖن سمجھ چھُ آمُت، یِمن ؤنِو بجہِ بجہِ کتھٕ۔ اگر یِمن دیٖن سمجھ چھُنہٕ وُنہِ آمُت، یِمن ما ؤنِو بجہِ کتھٕ۔ بہٕ کرٕ تۄہہِ پنُن اکھ واقعہ عرض۔ تُہۍ ما گٔیوٕ تنگ؟ سوپور گوس بہٕ اکہِ ؤری پروگرامس۔ یِم کتھٕ چھُس بہٕ امہِ موٗجوٗب ونان کہِ تاکہِ تۄہہِ یی منہجِ دیٖن سمجھ۔ ریلوے سٹیشنس پٮ۪ٹھ چھُس بہٕ کھڑا، اتہِ آو بُزرگ اکھ برونٛٹھ کُن۔ تہٕ مولویس پٮ۪ٹھ چھُ ییٚتہِ پرٛٮ۪تھ کٲنٛسہِ کاپی رایٹ، أمِس ہیٚکہِ کانٛہہ تہِ ذلیل کٔرِتھ۔ بیٚیہِ چھُنہٕ اتھ خلاف کانٛہہ احتجاج، نہ ژھٕنِس FIR، أمِس ہیٚکہِ کانٛہہ تہِ ذلیل کٔرِتھ۔ تو ہے، تُہۍ چھِو بُزدِل۔ أمِس، اہن حظ، یہِ چھُ پوٚز، یہِ چھُنہٕ اَپُز۔ ہے، ہُتھ گوٚو، مُلُک ووت ہوٚت، پتہٕ گوٚو یہِ، پتہٕ گوٚو یہِ، مگر تُہۍ چھِو نہٕ گۄپھو منٛز نیران۔ اہن حظ، یہِ تہِ چھُ پوٚز۔ وَن حظ، وۄنۍ کیٛاہ چھُ ژےٚ مسلہٕ وَنُن؟ ہے، تُہۍ چھِو نٮ۪مازِ مُتعلِق تقریٖر کران، زکاتس مُتعلِق تقریٖر کران، صدقس فطرٕ، یہِ جہادس مُتعلِق چھُو نہٕ تُہۍ وَنان کینٛہہ۔ اہن حظ، یہِ چھُ پوٚز، أسۍ چھِنہٕ وَنان، یہِ چھِ صحیح کَتھ۔ تُہۍ کیٛازِ چھِو نہٕ وَنان؟ سوال چھُنہ؟ یُس ہے، بہٕ حظ دِمے ژےٚ جواب اَتھ کَتھِ، مگر گۄڈٕنٮ۪تھ بوز ژٕ میٛٲنۍ کَتھ اَتہِ۔ ژےٚ کٔژ بٲے چھِ؟ دوٚپُن، مےٚ حظ چھِ زٕ بٲے۔ یہِ اوس پوٚز وٕنہِ۔ عمر دراز اوس، ریش تہِ اوسُس، مذہبی لباس اوس لٲگِتھ۔ مےٚ دوٚپُس، ژےٚ باین منٛز کٲنٛسہِ سۭتۍ بَنان؟ دوٚپُن، نہ حظ، مےٚ گٔے 3 ؤری بٲیِس سۭتۍ کَتھ کَرنَس۔ چلو، الحمدُ پَرہوس نہٕ کینٛہہ تہٕ خیر، کَلَس پٮ۪ٹھ تھوو أسۍ اَتھٕ۔ اولاد؟ دوٚپُن، مےٚ حظ چھِ ژور اولاد۔ تَتھ منٛز حظ چھُ مےٚ بوٚڑ نیٚچوٗ پانَے تھوٚمُت بیوٚن، سُہ حظ چھُ مےٚ وراثت ژھانٛڈان، مگر زندگی منٛز ما چھِ وراثت، بہٕ تہِ مٔرِتھ تَرٮ۪س، مگر آز دِمَس نہٕ، یہِ تہِ گژھٮ۪س تہٕ تہِ تہِ گژھٮ۪س۔ مےٚ دوٚپُس، اچھا، 2 منٹ کے لیے، اگر ژےٚ بہٕ پگاہ تٲویٖزا دِمَے، ییٚمہِ تٲویٖز سۭتۍ ژٕ یہِ بوے تہِ بیٚہناوِہن اور نیٚچُو تہِ بیٚہناوِہن، گۄناہ تہِ گژھی نہٕ گژھُن۔ ژٕ چھُکھا یُتھ تٲویٖز رٹنہٕ خٲطرٕ تیار؟ دوٚپُن، اہن حظ، کیٛازِ؟ مےٚ چھِ لڑٲے ؤریو کٔژتام پٮ۪ٹھ چلان۔ اگر مےٚ بوے کُنہِ جایہِ پتھر پیٚیہِ، بہٕ ہسا کرس ٹُکرٕ۔ اگر مےٚ نیٚچُو کُنہِ جایہِ پیٚیہِ، بہٕ حظ کرس۔ مےٚ دوٚپُس، یِہوٚے چھُنہ وجہ، علماء چھُنہٕ یہِ جادُک فتوا دِوان۔ ییٚتہِ ییٚلہِ سارنٕے اتھس کٮ۪تھ لوٚٹھ روزِ، اَسہِ چھا غٲر ژلناوٕنۍ کِنہٕ اَسہِ چھِ پنٕنۍ مارٕنۍ؟ ییٚلہِ ژےٚ ہیوٗ بوے پننِس بٲیِس پتہٕ چھُ پیوٚمُت، ژےٚ ہیوٗ مول پننِس اولادس پتہٕ چھُ، یِہوٚے چھُ علماہن برونٛٹھ کنہِ کہِ علماء کیٛازِ چھِنہٕ اجازت دِوان۔ مقصد چھُ کُنہِ کامہِ سۭتۍ گندگی گژھِ ختم۔ ییٚلہِ تیٚلہِ کامہِ سۭتۍ یہِ گندگی بڑِ، علماء کتھ وجہس پٮ۪ٹھ دِن اجازت؟ ہے مولوی صٲب، نیر حظ، نیر حظ، وۄنۍ چھَنہٕ مےٚ کتھ کرٕنۍ۔ دوٚپُس، آوٕے نا جواب؟ اوس حظ سمجھ یِوان؟ یِم چیٖز چھِ سٲنِس معاشرس اندر۔ اتھ چیٖزس کرِ نہٕ کٕہٕنۍ تہِ نکار، خبر کۭتیاہ حالات ییٖتن، تِم یِین۔ مگر مسلہٕ چھُ مدینہ پاک کِس دورس منٛز مکہ شریفُک دور ہٮ۪کو سمجھِتھ، لیکن مکہ شریف کِس دورس منٛز مدینہ پاکُک دور یہِ ہٮ۪کو نہٕ سمجھِتھ۔ مکہ شریفُک دور اوس ظلم و بربریتُک دور، وہاں لوگوں کو سہنا پڑا۔ لیکن ییٚلہِ مدینہ پاکُک دور آو، تتہِ پیوٚو نہٕ پتہٕ یِم چیٖز برداشت کرٕنۍ، تتہِ آو جنڈٕ تھوٚد تُلنہٕ۔ ییٚتھٮ۪ن تہِ چھُ وٕچھُن، یتھ علاقس اندر دیٖنٕچ ترقی آسہِ، تتہِ پزِ محنت کرٕنۍ۔ ییٚتہِ دیٖنی تنزلی آسہِ، تتہِ پزِ نہٕ تمہِ قٕسمٕچ محنت کرٕنۍ یۄس تِمن خلاف گژھِ۔ اور یہِ پالسی چھِ وٕنکیٚس حکوٗمتن نِمٕژ۔ سٲنۍ کٔشیٖر چھِ مذہبی ناوس پٮ۪ٹھ پوٗرٕ ریاست کیٛاہ؟ اسلٲمی ریاست یِوان ماننہٕ۔ اور مُسلمان چھِ ییٚتہِ باشند اکثریتس منٛز موٗجوٗد۔ تتھ مُقٲبِل گٔژھِو تُہۍ بیروٗنی ریاستن منٛز۔ سانہِ کٔشیٖرِ منٛز تۄہہِ آسِوٕ پننہِ جایہِ بوٗزمُت، ییٚتہِ چھا حکوٗمتن زانٛہہ مذہبی معاملاتن منٛز مداخلت کٔرمٕژ؟ ہاں؟ کٔرمٕژ چھَنہٕ؟ زٕہٕے چھَنہٕ کٔرمٕژ۔ اِکا دُکا کینٛژن مسلن، خیر، تِم تہِ دبے تٔتھۍ سۭتۍ۔ تِم گٔے نہٕ بین الاقوٲمی سطحس پٮ۪ٹھ، تِم گٔے علاقٲیی سطحس پٮ۪ٹھ۔ تَتہِ کیو علماہو کٔر تَتھ منٛز مداخلت وغیرہ، تٔمۍ ججن نیوٗ پنُن پتہٕ فٲصلہٕ بیٚیہِ تہِ واپس۔ ریاست چھُ پوٗرٕ مذہبی، مگر مذہبی معاملاتن کٔر نہٕ ییٚتہِ زٕہٕے حکوٗمتن مداخلت۔ تَتھ مُقٲبِل وٕچھِو تُہۍ یہِ ہندوستانٕچ سرزمیٖن، جایہِ جایہِ گٔے مذہبی معاملاتن منٛز مداخلت۔ تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ غور کٔرِتھ کیٛازِ؟ اَسہِ چھُ کٲشرٮ۪ن اَکُے جواب، ہے، ہُم گٔے یِم تہٕ یِم گٔے۔ اَصٕل چھُ مسلہٕ، غٲرس چھِ نظر، کَتہِ چھِ لُکھ مذہبس پٮ۪ٹھ کٹر پنتھ، یِمن اندر اشتعال پٲدٕ کرُن، یِمن اندر جذبات، یِمن اندر فتنہٕ فساد برپا کرنہٕ خٲطرٕ، یِمن چھُ یِہنٛدِس مذہبس حملہٕ کرُن۔ ییٚلہِ یِہنٛدِس مذہبس حملہٕ گژھن، یِم یِن جذباتن منٛز، افراتفری گژھِ۔ کٔشیٖرِ گژھِ ہا مذہبی معاملاتن منٛز مداخلت؟ أسۍ چھِنہٕ مذہبس پٮ۪ٹھ پانہٕ گۄڈٕ آمتی، ییٚتہِ کتھ پٮ۪ٹھ گژھِ مداخلت؟ ییٚتہِ چھِ تِمن مولوین چھُٹی یُس صحیح دیٖنٕچ دعوت دِیہِ۔ یہِ نہ حظ چھُ بیٚیِس جُمعس یور اَنُن۔ ییٚتہِ چھُ قوم تیُتھ تیار۔ حکوٗمتس چھِ پَے اَسہِ نہ چھِ ییٚتہِ مذہبی معاملاتن منٛز مداخلت کرٕنۍ کینٛہہ۔ ییٚتہِ چھِ لُکن تِمے مولوی ضروٗرت یِم تِہنٛدِ مزاج تہٕ منہج ونن۔ ییٚتہِ نہ سا چھُ مضبوٗط یِمن ضروٗرت۔ اَسہِ کتھ چھِ یِمن مداخلت کرنٕچ ضروٗرت؟ تیٚلہِ کیٛاہ چھُ؟ قانوٗن چھُ یِہوٚے سمجھُن۔ ییٚتٮ۪ن مکی ماحول آسہِ، وہاں مکی ماحول اور مکی دور کی بات کی جائے۔ ییٚتٮ۪ن مدنی ماحول آسہِ، تتٮ۪ن ہٮ۪کو أسۍ دۄنوَے دور سمجھِتھ۔ اور مےٚ چھُ باسان، کٔشیٖرِ منٛز چھِ اکثر علاقہٕ مکہ شریف کِس دورس منٛز۔ ییٚتہِ چھُ وٕنہِ تہِ چندس منٛز بونہِ ڈٮ۪لُر آسان، چھُنہ آسان؟ چھُنہ بوٚل آسان؟ گٲڑۍ اَنو رۄپیَن 50,000، 2 لَچھَن، 4 لَچھَن، پٔتۍ کِنۍ چھُ تَتھ بوٚڑ کھۄر ایزن آسان۔ 10 رۄپیَن ہُنٛد۔ کٔژَن؟ اَتھ گژھِ نہٕ اوٚش لَگٕنۍ۔ سمجھ چھا یِوان؟ اَڑیو چھُ، اچھا، باغات چھِ خربن تہٕ خربن منٛز۔ اچھا، مٲنٛچھ ہُنٛد کلہٕ ہیٖر چھُ کَتھ ایزان؟ سُہ چھُ کُلِس، اَتھ گژھِ نہٕ اوٚش لَگٕنۍ۔ یہِ دور کَتیُک چھُ؟ ہاں؟ یہ مکی دور ہے۔ أمِس اَتھ دورس مدینہ پاکٕچ فتوحات وَنٕنۍ، غزوات وَنٕنۍ، ترقی وَنٕنۍ، اذا جاء نصر اللہ والفتح وَنُن، یہ حماقت ہے۔ یِم چھِ أمِس شرکہٕ تہٕ کفر منٛز گۄڈٕ نٮ۪بر کڑٕنۍ۔ ییٚلہِ یِم اَمہِ بربٲدی منٛز نٮ۪بر نیرن، اَمہِ پتہٕ اگر باقٕے کتھ أسۍ کرو، اچھی بات ہے۔ نتہٕ أکِس بے دیٖنس نمازِ ہٕنٛز فضیلت ونٕنۍ، یہ کون سی بات ہوئی؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ یہاں سے یہ بات چلی ہے۔ خبر یہ سب، وتوفاه الله على رأس 60 سنة وليس في رأسه ولحيته 20 شعرة بيضاء۔ اور حضرت انس بن مالک رضی اللہ عنہ بیان کران، حضورن ہُنٛد روح آو تیٚلہِ پرواز کرنہٕ ییٚلہِ تِہنٛز عمر مبارک 60 ؤری گٔے۔ اصل جواب کیٛاہ چھُ اَسہِ بوٗزمُت؟ یہِ تہِ چھُ سُے، یِہوٚے کسرِ عدد۔ تیٚلہِ ہٮ۪کو أسۍ، مُفتی صٲب، چھِنہٕ أسۍ کُنہِ ساتہٕ وَنان، أکہِ مےٚ لَگن 5-10 مِنٹ۔ پَتہٕ ہٮ۪کو أسۍ 20 مِنٹہِ بعد یِتھ۔ الگ مسلہٕ۔ وٕچھ حظ، اکھ گوٚو یہِ چیٖز، اکھ گٔے حقیٖقتس منٛز کیٛاہ چھُ گژھُن۔ وٕچھ حظ، معاملہٕ، یہِ چھُ نا، بہرحال، یہ نقطہ ہے۔ اکھ گوٚو کُنہِ چیٖزُک وعدٕ کرُن، بیٛاکھ گوٚو تتھ وعدس عمداً قصداً پھٕٹراوُن۔ مےٚ حظ لگن 5-10 مِنٹ، اتھ منٛز ہیٚکہِ نہٕ تۄہہِ 30 مِنٹ تہِ لٔگِتھ۔ یُس تۄہہِ یہِ لفظ استعمال کوٚر نا، اتھ چھِ ونان استعارات۔ اتھ ہیٚکن تۄہہِ 2 گنٹہٕ تہِ لٔگِتھ، تۄہہِ تھوٚوُ گُنجٲیِش پننہِ جایہِ۔ مگر یُس تۄہہِ ووٚنوُ، مےٚ حظ لگن 5-10 مِنٹ، 5-10 مِنٹ، تۄہہِ چھو پانس پَے تۄہہِ کوٗتاہ ٹایم لگہِ، پتہٕ گٔیِو تُہۍ ہوٹلس پٮ۪ٹھ۔ ارے مسلہٕ سُہ ما کھسہِ 5، 10 منٹن، وہ تو عملاً الگ مسئلہ ہے۔ مسلہٕ چھُ حضرت انس یہِ بیان کران کہِ حضوٗرن ہُنٛد گٔے وفات کتھ عمرِ اندر؟ 60، یہ کسرِ عدد ہے۔ مگر گٔے کتھ عمرِ اندر؟ 63۔ تٔتھۍ 63س آو وننہٕ کسرِ عدد 60۔ لہذا چھُ عربُک اوس تہِ ماحول، یہاں بھی یہ ماحول چلتا ہے۔ ہے، ژےٚ کتھ عمرِ اندر گُزرے؟ مےٚ باسان 60، 70 گُزریوس۔ 60، 70، وۄنۍ گُزریو سُہ 60س منٛز کِنہٕ 70س منٛز؟ یتھ وقتس منٛز سُہ گُزریو، یُس یہِ بیٛاکھ عدد چھُ، یہِ چھُ عرفی عدد، یہِ چھُنہٕ حقیٖقی عدد آسان کینٛہہ۔ آو تۄہہِ سمجھ؟ توفیٰ۔ وفیُن کے معنی ہے پورا کرنا، پورا وصول کرنا۔ اچھا، مسلم شریفس اندر چھِ روایت، یہِ گژھِ نہٕ بحث دٔچھُن کُن گژھُن تہٕ بہرحال مختصر کرٕ بہٕ عرض۔ یُس موت چھُ آسان، موتُک معنی چھِ أسۍ کڑان ازالۃ الروح عن الجسد۔ روح درٛاو جسمہٕ نِش کوٚت؟ نٮ۪بر۔ یہِ گوٚو، یہِ تہِ چھُ موت۔ موتس چھُ دوٚیِم تعبیٖر قبضۃ الروح فی قلب الجسد۔ کٲنٛسہِ ہُنٛد روح جمع گٔژھۍ گٔژھۍ دِلس اندر جمع گژھُن۔ مسلم شریفس اندر چھِ یِم دۄنوَے لفظ موٗجوٗد آمٕتۍ۔ رسول رحمت علیہ الصلوۃ والسلامن متعلق چھُ آمُت احادیثن منٛز، یُس تِہُنٛد روح مبارک تِہنٛدِ جسدِ اطہر منٛز درٛاو، یتھ أسۍ انتقال ونو۔ حضوٗرو فرمو، قبضنی قبضہ، میون روح ہسا آو کیٛاہ کرنہٕ؟ عربی زبٲنۍ اندر چھُ یُس یہِ چھُنہ یہِ آسان، دوٚگ ترٛاوُن أسۍ، یتھ چھِ ونان قبضہٕ أسۍ۔ قبض یقبض، اتھ چھِ ونان کسی چیز کو سمیٹنا، مٹھی بنانا۔ پیغمبر صٲبو کوٚر پننہِ خٲطرٕ لفظ کہِ میون روح مبارک آو میٲنِس دِلِ اطہرس اندر کیٛاہ کرنہٕ؟ جمع کرنہٕ۔ اکھ چھُ موتٕچ شکل یہِ چیٖز آسان۔ یِم ہٮ۪کو أسۍ دۄنوَے چیٖز جمع کٔرِتھ۔ اکھ گوٚو یہِ کہِ کٲنٛسہِ ہُنٛد روح درٛاو تِہنٛدِ جسمہٕ منٛز، یہِ چھُ یہِ ہسا میون کلہٕ، کلہٕ کہِ جسمہٕ منٛز درٛاو روح کلہٕ، نرِ منٛز درٛاے نٔر نٮ۪بر، زنٛگہِ منٛز درٛاے زنٛگ نٮ۪بر، کھۄرٕ منٛز درٛاو کھۄر نٮ۪بر۔ یِتھ کٲٹھۍ چھُ نیران روح درٛاو یِہنٛدِ جسمہٕ منٛز یِتھ کٲٹھۍ، یِتھ کٲٹھۍ، یِتھ کٲٹھۍ تہٕ درٛاو نٮ۪بر۔ اکھ شکل چھِ یہِ۔ بیٛاکھ گوٚو یہِ کہِ روح گوٚو گۄڈٕنٮ۪تھ کتھ منٛز جمع؟ اتہِ پٮ۪ٹھ درٛاو پتہٕ۔ اتھ منٛز ہٮ۪کو أسۍ دۄنوَے حدیث جمع کٔرِتھ۔ حضور علیہ الصلوۃ والسلامن خٲطرٕ روٗد روح نیرنٕکۍ زٕ شکلہٕ۔ گۄڈٕنٮ۪تھ گوٚو روح کوٚتتھن جمع؟ اتہِ پٮ۪ٹھ درٛاو پتہٕ دِلِ مبارکہٕ منٛز نٮ۪بر۔ مگر موت تہٕ سپدیو کُمن؟ محمد عربی علیہ الصلوۃ۔ أسۍ چھِ کُنہِ ساتہٕ کٲشرِس ماحولس منٛز ونان، ہے موٗد ہا، پھلٲنۍ موٗد۔ یہِ لفظ چھُ اَسہِ کٲشُر تعبیٖر۔ یہِ چھُ اَسہِ کیٛاہ تعبیٖر؟ یوٗتاہ بوٚڑ اِنسان آسہِ، تِہنٛدِ خٲطرٕ چھُ لفظ تیُتھُے مہذب استعمال کرُن۔ اکھ گوٚو ژٕ، بیٛاکھ گوٚو تُہۍ۔ یہِ چھُنہ أسۍ سمجھان؟ اکھ گوٚو ژٕ، بیٛاکھ گوٚو، ترجمہٕ چھُ دۄنوٕنی اکوے۔ مگر أسۍ چھِ کٲنٛسہِ عمری عزت تہٕ احترام دِتھ الفاظن ہُنٛد اُتار چڑھاو الگ استعمال کران۔ مول حض گُزریو، یہِ تہِ چھُ لفظ، مول حض موٗد، یہِ تہِ چھُ لفظ۔ کُنہِ زمانٕچ زبان چھِ بیٚیہِ زمانٕچ بے ادبی بنان۔ اَکہِ زمانٕچ زبان چھِ بیٚیہِ دورٕچ کیٛاہ بنان؟ بے ادبی۔ مےٚ چھُ وُنہِ تہِ ذہن، ییٚلہِ بہٕ ترٛالہٕ اوسُس تقریٖباً، تِمن دۄہن اوسُس بہٕ عربی اول پران، مےٚ ٲس نہٕ دٲڑ تہِ ٲس نہٕ مےٚ، یِتھُن اوس مےٚ سُہ کرٛیٚہہ نیران۔ تَتہِ ٲسۍ مُفتی شبیر صٲب جمعہ پرناوان۔ پتہٕ سوٗز تٔمۍ بہٕ اَکہِ دۄہ پننہِ جایہِ، دوٚپُن، "تور گژھ جمعہ پرناونہِ۔" مےٚ تہِ آو ییٚتہِ أکِس جذبٲتی مولوی سُنٛد تِمن دۄہن جذبہٕ۔ مےٚ دوٚپُکھ، علماہن ہُنٛد مقام تہٕ منصب چھُ یُتھ، اگر علماء پتھ کُن کھسن، لُکھ مرن، یِہنٛزن میتن وۄتھِ پھکھ، یِمن روزِ نہٕ کانٛہہ جنازٕ پرنس۔ یہِ پھکھ لفظ چھُنہ کٲشُر؟ مطلب، یہِ چھُ أسۍ لفظ استعمال کران۔ اگر کانٛہہ موٗد سڑیو، تتھ کیٛاہ ونو أسۍ کٲشِر پٲٹھۍ؟ تتہِ روٗز بہٕ أکۍ ذمہ دار انسان، دوٚپُن، "بے ادب بات ہے، یہ بات ٹھیک نہیں۔" تتھ پٮ۪ٹھ کرنووہس بہٕ کن پکڑی تہِ۔ یہِ لفظ کیٛازِ ووٚنُتھ ژےٚ؟ ہاں، صحیح کتھ چھِ۔ پتہٕ ووٚن مُفتی صٲبن، دوٚپُن، لفظ چھُ کٲشُر یی، مگر یتھ زمانس منٛز یہِ لفظ استعمال اوس گژھان، تمہِ ساتہٕ اوس یہِ مہذب لفظ یِوان ماننہٕ۔ أزکِس دورس منٛز گٔے زبانن ترقی، لُکھ گٔے تھوڑا ایڈوانس، وۄنۍ چھُنہٕ یہِ لفظ مہذب باسان، یہِ چھُ تھوڑا بے ادب باسان۔ امے موٗجوٗب چھُ علماء بیان کوٚرمُت، پیغمبر صٲبنہِ خٲطرٕ گژھِ نہٕ یہِ لفظ استعمال کرُن، تِہنٛز چپٕنۍ، تِہُنٛد پوزار کھور، تِہُنٛد کھۄر بان۔ لفظ چھِ یِم ٹھیٖک، مگر زبان اور زمانٕچ تبدیلی، یہِ روزِ نہٕ کُنہِ زمانہٕ خٲطرٕ روزِ نہٕ یہِ لفظ ٹھیٖک۔ لفظِ مل ونُن، پلون مل کھسُن، لفظ چھُ یہِ حقیٖقت، مگر نبی سٕنٛز شان، تِہُنٛد منصب، یہِ لفظ پزِ نہٕ تِہنٛدِ خٲطرٕ استعمال کرُن۔ یِتھے کٔنۍ موت تہٕ مرُن، یہِ چھُ حقیٖقت، یہِ چھُ اٹل حقیٖقت۔ مگر ییٚمہِ ساتہٕ أسۍ ونُن، مسجد ہُنٛد امام صٲب حض گُزریو، عزتُک لفظ۔ بیٛاکھ، گامُک مقدم حض گُزریو، یہِ تہِ چھُ لفظ۔ نیٚبرٕ کنہِ چھُ ہوٗن، ہوٗنو موٗد، ہوٗنو۔ حالانکہ سارنٕے خٲطرٕ چھُ معنی چھُ اکوے، مگر کٲنٛسہِ ہٕنٛز شخصیت چھِ تھٔز، لفظ چھُ الگ۔ حضور علیہ الصلوۃ والسلام انتقال پُرملال سپدیو، وصال حض سپدیو۔ تٔتھۍ وصالس چھِ أسۍ ونان یہِ ہسا ازالۃ الروح عن الجسد۔ تو رسول رحمت علیہ الصلوۃ والسلام ہٕنٛز عمرِ مبارک ییٚمہِ ساتہٕ 63 ؤری مکمل گٔے تہٕ وصال سپدیو۔ کیٛاہ سپدیو؟ گوٚو وصال۔ آز زن کٔرِو تۄہہِ کانٛہہ شخص سوال کہِ حضوٗرن ہٕنٛز عمرِ مبارک کیٛاہ ٲس، تُہۍ کیٛاہ دِیِو جواب؟ اکھ جواب گوٚو یہِ۔ بیٛاکھ، وۄنۍ اگر کانٛہہ شخص چھُ ونان کہِ پیغمبر علیہ الصلوۃ والسلام ہسا چھُ پرٛٮ۪تھ کُنہِ جایہِ اَسہِ أتھۍ یِوان، تیٚلہِ کیٛاہ عمرِ مبارک روٗز حضوٗرن؟ تیٚلہِ ما روٗز 63 ؤری، ما روٗزٕے؟ تیٚلہِ ما روٗزٕے 63 ؤری؟ تیٚلہِ وَنو، یِتھ کٲٹھۍ نہٕ أسۍ کائناتٕچ عمر ہٮ۪کو بیان کٔرِتھ، تِتھ کٲٹھۍ ہٮ۪کو نہٕ أسۍ رسول رحمت علیہ الصلوۃ والسلام سٕنٛز عمر تہِ بیان کٔرِتھ۔ وَن حظ حضوٗرن ہٕنٛز عمرِ مبارک 63 ؤری، تیٚلہِ کیٛاہ چھُکھ دَپان ہُتہِ تہِ تہٕ ییٚتہِ تہِ؟ دۄیو منٛز چھُ کینٛہہ نتہٕ کینٛہہ غلط۔ یا وَن ژٕ ہُہ کَتھ چھِ غلط، یا وَن ژٕ یہِ کَتھ چھِ غلط۔ وَنکھ ژٕ 63 چھِ غلط، 12 نمبر ترِ نہٕ ژےٚ کَتھ۔ گوٚو نا سُہ مسلہٕ؟ وَنکھ ہُہ چیٖز تہٕ تَتھ چھُے نہٕ دٔلیٖلٕے میلان۔ خیر، ولیس فی رأسہ ولحیتہ 20 شعرة بیضاء۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران، ییٚلہِ حضور علیہ الصلوۃ والسلامن ییٚمہِ دُنیا وصال گوٚو، اَسہِ وُچھ تِہُنٛد ریشے مبارک یا تِہِنٛد زُلفِ نبوت، تِہِنٛدِس ریشے مبارکس تہٕ زُلفِ نبوتس اندر ٲسۍ سفید مویہِ وال گِنتی اعتبار 20، گِنتی اعتبار 20۔ لیکن بیٚیہِ رِوایتن منٛز وٕچھِو تُہۍ 18، بیٚیہِ رِوایتن منٛز وٕچھِو تُہۍ 21، بیٚین منٛز وٕچھِو تُہۍ 23۔ یِمو ژورو جوابو منٛز کُس جواب چھُ ٹھیٖک؟ سٲری۔ مےٚ وٕچھ تَمہِ آیہِ، مےٚ آیہِ 20 گٔنٛزراونہٕ۔ کٔژ؟ بیٛاکھ آو، تٔمۍ دِژ بیٚیہِ تہِ زیادٕ گہرٲیی سان، تٔمِس آو 21 مَتھَس منٛز۔ بیٚیہِ دیُت بیٚیہِ تہِ زیادٕ زیادٕ، تٔمِس آو 23۔ بیٛاکھ اوس تَمہِ کھۄتہٕ کہِ تٔمِس آے 18۔ اس کا مطلب ہر کانٛہہ چھُ پَنُن مُطالعہ وَنان کہِ مےٚ آے کٔژ۔ اَکھ وَنان 18، بیٛاکھ وَنان 19، بیٛاکھ وَنان 20۔ ییٚمۍ ییٖژاہ زیادٕ نظر دِژ، مگر یہِ تہِ چھِ رِوایتو اندر 30 تام وٲژ نہٕ گِنتی۔ اس کا مطلب ییٚلہِ أسۍ بیٚیہِ تہِ غور کرو، رسول اللہ علیہ الصلوۃ والسلام تِمن فرموو اَکہِ دۄہ حضرت ابوبکر صدیق، یا کیف شبت یا رسول، یا رسول، تۄہہِ بُجر چھُو آمُت۔ یہِ بُجر چھُنہٕ پانٛژو والو سۭتۍ باسان۔ ییٚلہِ ییٚتٮ۪ن 20 وال تہِ آسن نا دٔچھُن کھووُر، سُہ چھُنہٕ بُجر باسان۔ تیٚلہِ صدیق اکبرو کیٛازِ فرموو، یا رسول اللہ، تُہۍ کِتھ کٲٹھۍ بٕڑییِو؟ اس کا مطلب ریشہِ مبارکس منٛز چھِ سفیدی آمٕژ زیادٕ۔ تیٚلے فرموو صدیق اکبرو، تُہۍ کِتھ کٲٹھۍ بٕڑییِو؟ حضوٗرو فرموو، بہٕ بٕڈرووُس کٔمۍ؟ سورہ مرسلاتن، نازعاتن، یِتھے کٲٹھۍ باقیو باقیو صوٗرتو یِمو بٕڈرووُس۔ اس کا مطلب بُجر چھُ کتھ پٮ۪ٹھ ظٲہِر گوٚمُت؟ ریشہِ مبارکس پٮ۪ٹھ۔ تِم آسن نہٕ 20 وال، تجربتن وٕچھو 20 وال، مےٚ تہِ چھِ کٔژ وال آسن مےٚ تہِ؟ مےٚ تہِ چھِ 10 وال آسن مےٚ کرٛہِنۍ، 250 وال چھِ مےٚ سفید۔ یہِ چھُ دوٗرے أتھۍ یِوان۔ ییٚلہِ وۄنۍ 10 وال سفید ٲسۍ، 500 وال ٲسۍ کرٛہِنۍ، اَتہِ یِیا سفیدی أتھۍ کِنہٕ کرٛیٚہنیر؟ تیٚلہِ کتھ چیٖزس آو وننہٕ شبت یا رسول اللہ، تُہۍ کِتھ کٲٹھۍ حظ بٕڑیوٕ؟ رِوایتن منٛز چھُ علماء بیان کران، پیغمبر علیہ الصلوۃ والسلامن ہُنٛد جسم اوس کُنہِ ساتہٕ، تتھ منٛز ٲسۍ کینٛہہ معجزٲتی چیٖز أتھۍ یِوان۔ تتھ منٛز ٲسۍ کینٛہہ چیٖز کیٛاہ یِوان؟ معجزٲتی ٲسۍ۔ ییٚلہِ کانٛہہ بُزرگ چھُنہ مجلس منٛز یِوان، نوجوانس چھُ حیا یِوان، اَسہِ پزِ نہٕ زیادٕ کتھٕ کرنہِ۔ أمِس بٔڑۍ سُنٛد یہِ روب داب چھُ ہُہٕنٛدِ خٲطرٕ اکھ وقار بنان، أمِس چھِ تربیت بنان۔ حضور علیہ الصلوۃ والسلام ہٕنٛدِ ریشہِ مبارکس ٲس گِنتی اعتبار یِمے 23 یا 27 مویہِ پاک سفید۔ لیکن معجزٲتی اعتبار اوس کُنہِ ساتہٕ بٕتھِس پٮ۪ٹھ دباو پٮ۪وان، تٔمِس اوس باسان پوٗرٕ ریشہِ مبارک کیٛاہ چھُ؟ سفید۔ اَمے موٗجوٗب کوٚر صدیق اکبر عرض، یا رسول اللہ، نہ حظ، تۄہہِ چھُو بُجر آمُت، اس کا مطلب تِمن باسیو تَمہِ ساتہٕ کیٛاہ؟ ریشہِ مبارک چھُ اکثر سفید گوٚمُت، مگر یہِ اوس معجزٲتی انداز، یہِ اوس معجزٲتی۔ بلکہِ ما کرے مےٚ پٔتمہِ مجلس اندر تہِ عرض، رسول رحمت علیہ الصلوۃ والسلامن یُس اصل جسم اللہ پاکن عطا کوٚر، تمیُک حسن، سُہ گوٚو نہٕ اُمتس پٮ۪ٹھ تِتھ کٲٹھۍ واضح۔ اُمتن وٕچھ پننہِ پننہِ معیار، اُمتن وٕچھ پننہِ، یُس حضوٗرن اصل حسن اوس اللہ پاکن دیُتمُت، سُہ حسن وٕچھو أسۍ کتہِ؟ انشاءاللہ جنتس منٛز۔ ییٚتہِ وٕچھ اَسہِ تَمہِ حُسنٕچ کینٛہہ ادا وٕچھ، کیٛازِ سُہ حُسن وٕچھ اَسہِ، سُہ حُسن وٕچھ، تَتھ منٛز چھِ سانٮ۪ن أچھن ہٕنٛز رُکاوٹ، یِمن أچھن ہٕنٛز کمزوری، اَتھ منٛز کۭژاہ رُکاوٹ چھِ، اَتھ منٛز کۭتیاہ پردٕ چھِ بٕتھِ یِوان۔ اَسہِ آو پننہِ پننہِ معیار أتھۍ۔ أکۍ دوٚپ زوٗنہِ کھۄتہٕ تہِ خوٗبصوٗرت، بیٚیہِ دوٚپ ژٔنٛدرٕ کھۄتہٕ، یہِ ہسا آفتاب کھۄتہٕ تہِ خوٗبصوٗرت، بیٚیہِ دِژ ہُمہِ چیٖزٕچ مثال، اَمہِ کھۄتہٕ تہِ خوٗبصوٗرت۔ یِم الگ الگ جواب کیٛازِ آے؟ اس کا مطلب سانٮ۪ن نظرن منٛز اوس فلٲنۍ چیٖز خوٗبصوٗرت، اَمہِ کھۄتہٕ زیادٕ خوٗبصوٗرت ٲسۍ محمد رسول اللہ علیہ الصلوۃ۔ یُس چیٖز تہِ سانہِ زندگی منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت، وٕچھن وٲلۍ دوٚپ اَمہِ کھۄتہٕ تہِ زیادٕ خوٗبصوٗرت محمد۔ مگر تَمہِ کھۄتہٕ زیادٕ خوٗبصوٗرتی کیٛاہ چھُ؟ تَتھ دِمہٕ ہاو أسۍ تیٚلہِ مثال، ییٚلہِ مارکیٹس منٛز تِژھ کانٛہہ مثالہ موٗجوٗد، ییٚلہِ سۄ مثالٕے مۄکلے، أسۍ کِتھ کٲٹھۍ ہٮ۪کو وۄنۍ سمجھٲیِتھ کہِ حضور علیہ الصلوۃ والسلامن ہٕنٛز اصل شکل و صوٗرت کیٛاہ؟ ورفعنا لک ذکرک، سُہ چھُ سُہ مقام تہٕ مرتبہٕ، سُہ کوٚر کٕمو بیان؟ اللہ رب العزتو۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری عطا، اللہ پاک کٔرِن مےٚ تہِ دستگیٖری عطا۔ سُہ چھُنہ یہِ عمرِ ہُنٛد مسلہٕ۔ اَتھ منٛز اَسہِ أکہِ چھُنہ یہِ کہِ حیات حسی دُنیاوی۔ اَتھ منٛز کیٛازِ یی نہٕ تیٚلہِ اَسہِ یہِ عمر؟ چھُنہ تٔتھۍ منٛز، چھُنہ عمر، چھُنہ تٔتھۍ منٛز 63 ؤری۔ مگر یُس اَسہِ چھُنہ عقیٖدٕ، مطلب، رسول صلی اللہ علیہ وسلم ییٚمہِ دُنیا نیرنہٕ پتہٕ تہِ ہسا چھِ تِہنٛز حیات حسی دُنیٲوی۔ أسۍ چھِ وَنان حسی دُنیٲوی جیسی۔ وٕچھِو، اَکھ گوٚو، یَتھ أسۍ حیاتَس چھِ أسۍ زٕ قٕسٕم کَران، یَتھ منٛز روح تہِ متحرک آسہِ تہٕ جسم تہِ متحرک آسہِ، یعنی کہِ سُہ چھُ قانوٗنُک پابنٛد۔ بیٛاکھ گوٚو، یَتھ منٛز جسم تہِ محفوٗظ چھُ، روح تہِ محفوٗظ، مگر سُہ چھُنہٕ کُنہِ قانوٗنَس پابنٛد۔ یعنی کہِ اَکھ دور گوٚو سُہ، یَتھ منٛز روح پٕلس جسم عبادتُک مکلف چھُ۔ بیٛاکھ جسم پٕلس روح، سُہ زمان یَتھ منٛز نہٕ اِنسان، یہِ ہسا یہِ وجوٗد عبادتُک مکلف چھُ۔ ییٚتھٮ۪ن أسۍ وَنان چھِ عالمِ برزخیٕچ یۄس حیات چھِ، سۄ چھِ حسی حیات۔ اس کا مطلب، یِتھ کٲٹھۍ جسمس منٛز حیات ٲس دُنیاہَس اندر، یہِ حیات چھِ کَتہِ تہِ موٗجوٗد۔ مگر مکلف چھا تِم عبادتٕکۍ کِنہٕ؟ یۄس یہِ حسیت چھِ نسبت یِوان وننہٕ، یہِ چھُ ییٚمہِ اعتبار کہِ سُہ ہسا چھُ سۄے حیات یۄس اِنسانس کَتہِ چھُ، جسم پٕلس روح۔ اَمہِ اعتبار چھِ أسۍ حسی ونان، نہ کہِ مکلف اعتبار۔ تکلیف اعتبار چھُ عمرِ مبارک 63، اور یۄس عالمِ برزخی حیات چھُ، بہرحال سُہ چھُ الگ۔ سۄ چھَنہٕ اَسہِ کاوُنٛٹ تہِ کَرٕنۍ کینٛہہ، نہ چھِ أسۍ تَمہِ چیٖزٕکۍ مکلف۔ لا یکلف اللہ نفسا الا وسعها۔ کانٛہہ کتھ ما گٔے گوٚب؟ قاری صٲب، آپ نے داڑھی میں ہاتھ رکھا ہے، کچھ تو ہے نا؟ یہ پزِ وۄنۍ۔